السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، وسلام على عباده الذين اصطفى، أما بعد. تمام قسمٕکۍ تعریف اللہ تعالیٰ ہس وحدہ لا شریکس، یُس تعریفن ہُنٛد مستحق۔ درود و سلام ٲسِن پیغمبر رحمت صلی اللہ علیہ وسلمن، یِم اللہ تعالیٰ سٕنٛدۍ ٲخری پیغمبر تہٕ تِہنٛدۍ ٲخری رسول چھِ۔ حمد ثنا پتہٕ، درود سلام پتہٕ، اللہ تعالیٰ ؤلِن یتھ مجلس پننہِ رحمت سۭتۍ، پننہِ مغفرت سۭتۍ۔ پروردگارا، أسۍ چھِ زارٕ پارٕ کران، یہِ کینٛژھا أسۍ ییٚتٮ۪نس بوزو، یتھ پٮ۪ٹھ عمل آسہِ کرٕنۍ، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ ییٚمہِ نِش باز آسہِ روزُن، تَمہِ نِش دِ باز روزنُک تہٕ پتھ روزنُک توفیق۔ پروردگارا، سانٮ۪ن والدینن کر مغفرت، رب ارحمہما کما ربیانی صغیرا۔ یِم زِندٕ چھِ، تِم تھاو بصحت و سلامت، بحفظ و امان۔ سانٮ۪ن اولادن کر اصلُک ہدایت، یِم بنا اولاد صالح۔ یِم بے اولاد چھِ، پروردگارا، تِمن کر اولاد عطا۔ پروردگارا، زارٕ پار چھِ کران، ییٚمِس یُس جٲیز حاجت تس کر روا، بیمارن کر شفا، قرض دارن کر قرضس نکھٕ ووٚد، یِمن صالح جوڑُک تمنا چھُ، پروردگارا، تِمن کر صالح جوڑٕ عطا۔ آمین یا رب العالمین۔ یہِ درس حدیثٕچ مجلس، یۄس منعقد چھِ سپدان ہر آتھوارِ دۄہ نمازِ مغرب پتہٕ نمازِ عشاءہس تام، مرکزی جامع اہل حدیث، واووسا، رنگریٹ، سرینگرس اندر۔ آز 20 اپریل 2025، بروزِ آتھوار، نمازِ مغرب پتہٕ چھِ أسۍ درس شروع کران۔ اللہ تعالیٰ سٕنٛدِ فضل احسان سۭتۍ۔ کتاب چھِ بلوغ المرام من ادلة الاحکام، اور یتھ اندر چھِ اَسہِ باب المساجد۔ باب المساجد منٛز بوٗز اَسہِ پٔتمِس درسس اندر حدیث مبارک، یُس زن بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، اور پتہٕ بیاکھ اکھ حدیث مبارک بروایت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ سیدنا ابو ہریرہ سُنٛد حدیث چھُ، نبی صلی اللہ علیہ وسلم فرمو، قاتل اللہ الیہود اتخذوا قبور انبیائہم مساجد، اور صحیح مسلمس منٛز چھُ یہود و نصارا، کہ اللہ تعالیٰ کٔرِن یہود و نصاراہن ہلاک، تِمو چھِ پننٮ۪ن انبیاہن ہٕنٛز قبرٕ بنایمژ مسجد۔ یہِ حدیث بوٗز اَسہِ تفصیٖل سان پٔتمِس درسس اندر، بلکہِ سٲرٕے مجلس، سورُے درس، تتھ منٛز آو یِہوٚے اکوے حدیث مبارک ذکر کرنہٕ۔ اور صحیح بخاری تہٕ مسلمس اندر چھِ حدیث مبارک حضرت عائشہ سٕنٛدِ روایتہٕ، کہِ ییٚلہِ ہسا تِمن لوٗکن منٛز کانٛہہ صالح شخص، کانٛہہ بُزرگ اوس مران، تِم ٲسۍ تٔمۍ سٕنٛزِ قبرِ پٮ۪ٹھ مسجد بناوان، تعمیٖر بناوان۔ اور پیغمبر صٲبن فرمو، یِم چھِ مخلوٗقو اندرٕ بدتریٖن مخلوٗق، بدتریٖن انسان، یِم یہِ شرکیہ عمل انجام ٲسۍ دِوان۔ أزیُک حدیث مبارک یُس اَسہِ آز چھُ پرُن، وعن ابی ہریرہ رضی اللہ تعالی عنہ قال بعث النبی صلی اللہ علیہ وسلم خیلا۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ وس نِش روایت، فرماوان نبی کریم صلی اللہ علیہ وسلم سوٗز اکھ لشکر اکھ۔ فجاءت برجل، تِمو اوٚن تورٕ، تٔمۍ قٲفلن اوٚن تورٕ اکھ شخصا اکھ گٔنڈِتھ۔ فربطوہ بساریة من سواری المسجد، پتہٕ تھووُکھ سُہ گٔنڈِتھ مشیٖد ہٕنٛدیو تھمو منٛز أکِس تھمس سۭتۍ۔ یُتُے چھُ حافظ ابن حجر رحمۃ اللہ علیہ حدیث اوٚنمُت۔ اور فرماوان الحدیث، یعنی سورُے واقعہ یُس چھُ، سُہ یی پتہٕ وٕچھنہٕ۔ متفق علیہ، دپان یہِ حدیث ہسا چھُ کیٛاہ؟ متفق علیہ۔ متفق علیہ گوٚو، یہِ چھُ صحیح بخاری تہٕ صحیح مسلمس اندر۔ یُس یہِ حدیث چھُ، یہِ چھُ حافظ ابن حجر رحمۃ اللہ علیہ اوٚنمُت انتہٲئی مختصر۔ اگر بٔڑ پہم کتاب آسہِ، تیٚلہِ واتہِ یہِ أکسٕے سطرِ منٛز۔ اگر تِم پرٛٲنِس دورس منٛز یِم آسان، تِم بجہِ ژادرٕ آسہٕ آسان، تیٚلہِ واتہِ یہِ اَجہِ سطرِ منٛز۔ انتہٲئی مختصر۔ ابن حجر رحمۃ اللہ علیہ چھِ انان تِمے لفظ امہِ واقعہ منٛز، یِمو لفظو سۭتۍ أمِس استدلال کرنُک مقصد چھُ۔ توے چھُ فرمان الحدیث، یعنی باقٕے حدیث ہسا وٕچھزیو تُہۍ پانے۔ یہِ چھُ آسان شیٚیِم صدی، ہجرتُک شیٚیِم ؤری۔ ہجرت شیٚیِم صدی نہٕ کینٛہہ، ہجرتُک شیٚیِم ؤری، 6 ہجری۔ نبی کریم صلی اللہ علیہ وسلمو چھِ آسان ہجرت کٔرمٕژ مدینہ منورہ کُن، اور یہِ چھُ آسان ہجرت پتُک شیٚیِم ؤری۔ یہِ گوٚو نبوت پتہٕ کٔژِم ؤری؟ 13 تہٕ 6، 19 ؤری، 19 ؤری نبوت پتہٕ۔ اور یہِ گوٚو پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛز زندگی مبارکہس اندر یہِ کٔژِم ؤری گوٚو؟ شیٚیِم ہجری۔ اکھ گٔے 40 ؤری گۄڈٕ، پتہٕ گٔے بیٚیہِ 19، گٔے 59 ؤری۔ گوٚو نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز عمرِ مبارک تہِ چھِ ٲسمٕژ واریاہ برونٛٹھ پٔچمٕژ۔ اسلامس تہِ چھِ ٲسمٕتۍ گٔمٕتۍ 20 ؤری۔ اور اتٮ۪نس چھُ تران فکرِ، یُس زن شیٚیِم ہجری ٲس، اتھ منٛز اوس اسلامُک غلبہٕ پتہٕ ظٲہِر گوٚمُت۔ گۄڈٕکٮ۪ن ؤرین منٛز آیہِ سخ صحابہ کرامن یِتھ پٲٹھۍ تنگی واتناونہٕ، تکلیف واتناونہٕ، سختی واتناونہٕ۔ بدر، احد، غزوہ احزاب، یِم چھِ علامت امچہِ کہِ دوٗرِ دراز علاقو پٮ۪ٹھ، مکہ شریف پٮ۪ٹھ ٲسۍ لُکھ جُرت کران مدینہ گژھان، پتہٕ صحابہ کرامن کیٛاہ کران؟ زدٕ کوٗفت کران، حملہٕ کران، تنگ طلب کران، نۄقصان واتناونٕچ کوٗشش کران، بلکہِ زٔمیٖن پٮ۪ٹھ ختمٕے کرنٕچ کوٗشش کران۔ غزوہ احزاب گوٚو پوٗنٛژمہِ ہجری منٛز۔ پیغمبر صٲبو فرموو، أزکہِ پٮ۪ٹھ کُن گژھو أسۍ یِمن کُن، یِم ہٮ۪کن نہٕ اَسہِ کُن وۄنۍ یِتھ کِہیٖنۍ۔ اور غزوہ احزابس منٛز گٔے تسلی قریشس کہِ وۄنۍ ہٮ۪کو نہٕ أسۍ مُسلمانن خلاف زیٖنِتھ زانٛہہ۔ اور مُسلمان گٔے بحیثیت اکھ طاقت اکھ ظٲہِر۔ شیٚیِم ہجری آے، پیغمبر صٲبو سوٗز أکِس صحابی سٕنٛدِ سرپرستی اندر پنٕنۍ اکھ وفد اکھ، بعث النبی خیلا۔ ابن حجر رحمۃ اللہ علیہ یُس زن ذکر کوٚر، نبی صلی اللہ علیہ وسلم ہسا سوٗز، خیلا چھِ ونان عربیس منٛز گُرِس، مراد چھُ قٲفلہٕ۔ اور اتہِ کیازِ آو وننہٕ خیلا، گُر ہسا سوٗزُکھ یا گُرۍ ہسا سوٗزِکھ؟ کیازِ گُرۍ ٲسۍ سبب، یعنی گُرۍ ٲسۍ ذٔریعہٕ تِمن، نقل و حملُک ذٔریعہٕ، ییٚمہِ ذٔریعہٕ تِم گٔے۔ أسۍ ہٮ۪کو ؤنِتھ أزکِس دورس منٛز اگر کُنہِ جایہِ دَپو، ہے، پیغمبر صٲبو سوز بسہٕ، أسۍ کیازِ چھِ وَنان بسہٕ سوزکھ؟ یا بیٚیہِ کُنہِ مُلکس مُتعلِق وَنان، ہے، تِمو سوٗزۍ جہازٕ۔ کیازِ اصلی جہاز ما گژھِ پانے، بس ما گژھن پانے؟ اصلی چھُ یہِ آسان کیٛاہ؟ یہِ چھُ آسان ذٔریعہٕ، اصلی چھُ آسان سوٗزمُت لشکر، قٲفلہٕ۔ 30 صحابی سوٗزۍ پیغمبر صٲب صلی اللہ علیہ وسلم۔ اور محمد بن مسلمہ اوس تٔمِس صحابیَس ناو، یُس پیغمبر صٲبو یِمن کیٛاہ تھوٚو؟ زیُٹھ تھوٚو۔ یِم سوٗزِکھ أکِس علاقس کُن، یُس علاقہٕ رلان اوس یمنہٕ کٮ۪ن سرحدن سۭتۍ۔ قرطاء اوس اتھ علاقس ناو، نجدٕکہِ طرفہٕ اوس یہِ علاقہٕ، اور یہِ اوس کپٲرۍ رلان؟ یہِ اوس یمنہٕ کٮ۪ن سرحدن سۭتۍ رلان۔ تِم ٲسۍ دۄہس روزان کھٔٹِتھ، راتس ٲسۍ تِم پکان آسان۔ تتھ ٲسۍ فوٲیِد، نمبر 1، ییٚلہِ مُسافِر سفر کرِ، راتھ کیُتھ چھُ زٔمیٖن ژھۄٹان زن، سفر چھُ طے گژھان زیادٕ۔ اتھ برعکس ییٚلہِ دۄہلہِ سفر کرِ، اتہِ أکِس سۭتۍ الیک سلیک، بیٚیِس سۭتۍ الیک سلیک، کُنہِ جایہِ پیٚیَس دُکانس کُن نظر، لوٚگ أتھۍ سۭتۍ، کُنہِ جایہِ وٕچھِنۍ میچ گِنٛدان شُرۍ، گوٚو تھووُن تِمن گٲنٛٹہٕ کھنٛڈ تماشہٕ نظرہ، تِمن تھٲوٕن نظرہ، پتہٕ پیوٚن یاد، بہٕ اوسُس درٛامُت کوٚتام۔ دۄہلہِ چھُنہٕ سفر طے گژھان۔ اتھ برعکس اگر راتھ کیُتھ گژھِ، راتھ کیُتھ چھُ سفر گژھان طے۔ دۄہلہِ چھُ سرزمیٖنِ عربس اندر، خاص کر پیغمبر صٲبنہِ زمان، سفر اوس بڑٕ مُشکل، کیازِ دۄہلہِ اوس تاپھ آسان صحیح۔ راتس اوس سفر آسان آسان، کیازِ راتس ٲس ٹھنڈی آسان۔ دۄہلہِ سفر، امہِ سۭتۍ ٲس نہٕ دُشمنس نظر پٮ۪وان۔ راتھ کیُتھ ٲسۍ سفر کران، یِتھ پٲٹھۍ دۄہلہِ اوس نہٕ دُشمن ہٮ۪کان وٕچھِتھ، راتھ کیُتھ ٲسۍ سفر کران، امہِ سۭتۍ نہٕ دُشمن ہٮ۪کان وٕچھِتھ کینٛہہ۔ لہذا یِم صحابہ کرام گٔے، یِم ٲسۍ دۄہس آسان شۄنٛگِتھ، کنٮ۪ن ونٮ۪ن، پلن ولن پٔتۍ کِنٮ۪تھ، پہٲڑین وہٲڑین منٛز۔ راتس ٲسۍ یِم آسان پکان۔ کانٛہہ پکہِ ہا اپٲرۍ، تٔمِس آسہِ ہا نہٕ انداز کہِ یُس یہِ لۄکُٹ پہاڑ چھُ، امہِ چٮ۪ن کنٮ۪ن پٔتۍ کِنۍ چھِ نفر کھٔٹِتھ۔ لہذا یہِ اوس نہٕ انداز آسان کِہیٖنۍ۔ نبی رحمت صلی اللہ علیہ وسلم آسہٕ دُنیہکٮ۪ن واریاہن بادشاہن چِٹھۍ سوزمٕژ، تتھ منٛز ٲس یِمو سوٗزمٕژ یمامہٕ کِس بادشاہس، یمنہٕ کِس علاقس منٛز، یمامہ اکھ علاقہٕ، تتہِ کِس بادشاہس، تٔمِس اوس ناو ثمامہ بن اُثال۔ تٔمِس تہِ ٲسٕکھ اکھ چِٹھۍ سوٗزمٕژ۔ اور تٔمۍ سُنٛد ردِ عمل اوس بڑٕ سخت روٗدمُت تورٕ۔ تٔمۍ اوس نہٕ اسلام قبوٗل کوٚرمُت کِہیٖنۍ۔ یُس یہِ پارٹی گٔے، یِم ٲسۍ دۄہس کھٔٹِتھ روزان، راتس ٲسۍ یِم سفر کران۔ ییٖتِس کالس یِمن أکِس جایہِ جنگ تہِ گوٚو۔ بہرحال، یِم آیہِ بڑٕ صحیح سلامت اورٕ واپس۔ پھیٖرۍ یِم وۄنۍ مدینہ شریف کُن واپس۔ یِم دُشمن یِمن، مطلب، بٕتھِ ٲسۍ یا یِمن سۭتۍ جنگ گوٚو، تِم گٔے ژلنس منٛز کامیاب، تِم ژٔلۍ۔ البتہ یِمو 30 صحابہ کرامو، یِمو أنۍ تِہنٛدۍ 150 اوٗنٹ تہٕ 3000 ژھاوجہِ پانس سۭتۍ۔ کیازِ یِم ییٚلہِ ژٔلۍ، تِمو ژھٕنۍ اوٗنٹ ترٲیِتھ، ژھاوجہِ ترٲیِتھ، صحابہ کرامو أنۍ یِم پانس سۭتۍ، مالِ غنیمت۔ وتہِ چھِ یِم أکِس جایہِ پڑاو ترٲیِتھ یا ؤنِو تُہۍ چھُپِتھ، اپٲرۍ درٛاو نفرا اکھ، چاہے تٔمِس بیٚیہِ تہِ ٲسیا زٕ ترٛےٚ نفر سۭتۍ یا کُن زوٚن اوسا، أمِس ما چھِ پتہ پہاڑس منٛز چھِ، یہِ پہاڑ چھُ بٔرِتھ نفرو سۭتۍ۔ 30 صحابی چھِ، یِم چھِ پہاڑس منٛز کنٮ۪ن پٔتۍ کِنۍ چھُپِتھ۔ وتہِ پکن وٲلِس کیٛاہ چھِ پتہ؟ ظٲہرا چھُنہٕ کٕہٕنۍ، یِم چھِ ژھوٚرُے پہاڑ، ژھڑے کنہِ، یہِ چھُ پکان بڑٕ۔ بہرحال، یِمو روٚٹ یہِ۔ اور یِمو روٚٹ یہِ، کانٛہہ تکلیف وکلیف واتنوہس نہٕ۔ روٚٹُکھ، کوٚرہس نرٮ۪ن وَرٮ۪ن گنٛڈ، اوٚنُکھ پانس سۭتۍ مدینہ منورہ، پکھ سا۔ ییٚمہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِس شہرس اندر مدینہ منورس منٛز اننہٕ آو، وۄنۍ کوٚت نِن یِم أمِس؟ کُہُنٛد گرٕ نِنس؟ فربطوہ بساریة من سواری المسجد۔ یِمو تھوٚو یہِ مٔشیٖد منٛز تھمس سۭتۍ گٔنٛڈِتھ۔ مدینہ منورس منٛز اوس پیغمبر صٲبو جیل اکھ بنوومُت۔ اور تِمو اوس، ییٚلہِ کانٛہہ قۭدۍ وۭدۍ تھاوان، تیٚلہِ ٲسۍ تَتہِ تھاوان۔ اور یِتھَے پٲٹھۍ اوس تِمو اکھ گیسٹ ہاوُس اکھ بنوومُت۔ ییٚلہِ کانٛہہ اورٕ مہمان یی ہے، کینٛہہ یی ہے، وفد یی ہے، تِم ٲسۍ توٗرۍ سوزان۔ مگر چوٗنٛکہِ واللہ اعلم بالصواب، اَمہِ ساتہٕ ما آسہِ ہا نہٕ صحابہ کرامن یہِ موقعہٕ آمُت کینٛہہ، یِمو تھوٚو یہِ مسجد منٛز گٔنٛڈِتھ، پانہٕ گٔے پانس پانس۔ اور نبی صلی اللہ علیہ وسلمن وٲژ اطلاع، ہے فلٲنی قٲفلہٕ آو واپس، بڑٕ خۄشحال پٲٹھۍ، اطمینان سان، امنہٕ سان، کانٛہہ جنگ گوٚو نہٕ کُنہِ جایہِ، کینٛہہ گوٚو نہٕ، بلکہِ اکھ پارٹی آیے تِمن جنگ کرنہِ، تِم گٔے، تِم ژٔلۍ اور یِمو روٚٹ مالِ غنیمت، چھِنہ ہر طرفٕچ خوشی۔ أتھۍ منٛز چھےٚ یِمو سون نفرا اکھ رٔٹِتھ۔ بعث النبی خیلا، پیغمبر صٲبو سوٗز قٲفلہٕ، یہِ چھُ حافظ ابن حجر لیکھان۔ یہِ کتھ ؤریَس منٛز سوٗزُکھ؟ شیٚیمِس ؤریَس منٛز۔ اتھ کۭتیاہ اوس تعداد؟ 30 نفر۔ اتھ کُس اوس زیوٗٹھ؟ محمد بن مسلمہ۔ فجاءت برجل، تِمو اوٚن تورٕ نفرا اکھ۔ یُس یِمو نفر اوٚن، یہِ کُس اوس؟ ثمامہ بن اُثال، یمامہُک بادشاہ۔ أمِس ٲس چِٹھۍ تہِ پیغمبر صٲبو سوٗزمٕژ۔ اور أمۍ سُنٛد جواب اوس اوٚتامَتھ تیز پہم تہِ روٗدمُت۔ فربطوہ بساریة من سواری المسجد۔ یِمو تھوٚو یہِ کٲفِر مسجد ہٕنٛدِس تھمس أکِس سۭتۍ گٔنٛڈِتھ۔ اتٮ۪ن تران فِکرِ مسجد نبویس تہِ چھِ تھم ٲسمٕتۍ۔ اور یِتھ پٲٹھۍ تران فِکرِ مسجد تھم آسٕنۍ چھِ جٲیِز۔ اتٮ۪ن چھُ تران فِکرِ کہِ مسجد نبویس یُس تھم اوس، سُہ اوس نہٕ سُہ عارضی کینٛہہ کہِ ثمامہ بن اُثال لمہِ ہا راتھ کیُتھ، سُہ نِیہِ ہا سُہ تھم وم کٔڑِتھ نٮ۪صٕف پاش پانس سۭتۍ۔ یِتھ پٲٹھۍ أسۍ بوزان چھِنہٕ حظ، کھٔزٕر دِلٮ۪ن ہُنٛد ہسا اوس پاش، روٗد ہسا اوس وۄتھان، معموٗلی تھم ہسا ٲسِس تل، چھِنہٕ أسۍ بوزان، اَسہِ کیٛاہ چھِ یِوان انداز؟ ظٲہرِ آسہِ ہا سُہ یُس واوٕ سۭتۍ آسہِ ہا ہِلان، اورٕ یورٕ گژھان۔ نہ، یہِ چھُنہٕ اوسمُت۔ یہِ چھُ مضبوٗط تعمیٖر اوسمُت۔ البتہٕ وۄنۍ یِتھ پٲٹھۍ آز چھُ آسان تعمیٖر، یُتھ تعمیٖر اوس نہٕ آسان تَتھ زمانَس منٛز۔ میٚژِ ہُنٛدُے صحیح، کَنٮ۪ن ہُنٛدُے صحیح، تہٕ مگر یہِ اوس بَڑٕ مضبوٗط تعمیٖر آسان۔ نبی صلی اللہ علیہ وسلم بوٗز یِمو اوٚن نفرا اکھ گٔنٛڈِتھ۔ اور صُبحنس ییٚلہِ نبی صلی اللہ علیہ وسلم تشریف اشرف نیوٗ مسجد نبویس اندر، اتہِ ییٚلہِ یہِ وُچھُکھ، صحابہ کرامن فرمووُکھ، "تۄہہِ چھوا پتہ تۄہہِ کُس چھُو اوٚنمُت رٔٹِتھ؟" صحابہٕ کوٚر عرض، "نہ۔" فرمووُکھ، "یہِ چھُ یمامُک بادشاہ، تِہُنٛد زیُٹھ ثمامہ بن اُثال۔" اور امہِ پتہٕ دیُت حُکم رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "أمِس سۭتۍ کٔرۍزیو حسنِ سلوک، یہِ نہٕ أمِس سۭتۍ کُنہِ قٕسمہٕ کانٛہہ بُرٕ سلوک کٔرِو۔" قال اتدرون من اخذتم؟ صحابن پرٛژھُکھ، "تۄہہِ چھو پَے تۄہہِ کُس چھُو رٔٹِتھ اوٚنمُت؟" "هذا ثمامة بن اُثال"، یہِ چھُ ثمامہ بن اُثال۔ "احسنوا اسارہ"، أمِس سۭتۍ کٔرۍزیو رُت سلوٗک۔ أہنٛدِس قٲدس اندر، أمۍ سٕنٛدِس قٲدس منٛز کٔرۍزیو أمِس سۭتۍ رُت سلوٗک۔ قٲد کیٛاہ اوس؟ جیل کیٛاہ اوس؟ یہِ اوس مسجد نبوی۔ رُت سلوٗک کٔرۍزیو أمِس بنٛد تھاونس منٛز، قٲد تھاونس منٛز۔ اور بیٚیہِ فرمووُکھ، "اجمعوا ما كان عندكم من طعام فابعثوا به إليه"۔ یُس تۄہہِ نِش ساروی کھۄتہٕ رُت کھٮ۪ن چٮ۪ن آسہِ، سُہ سوٗزِو أمِس۔ وٕچھِو، کیٛاہ چھِ اسلام قٲدٮ۪ن سۭتۍ کران تعلق، کیُتھ سلوٗک چھُ اسلام کران قٲدٮ۪ن سۭتۍ۔ کینٛژھو علماء چھِ کِتاب لیچھمٕژ، اکھ کِتاب چھِ اسلامس منٛز قٲدٮ۪ن ہٕنٛدۍ احکام تہٕ بیٚیہِ آداب۔ اگر کانٛہہ قٲدۍ آسہِ، أمِس سۭتۍ کیٛاہ سلوٗک چھُ ہیٚچھنومُت اللہ تعالیٰ ہن بیٚیہِ نبی رحمتو صلی اللہ علیہ وسلم۔ ادٕ چھُ قٲدی بہرحال انسان چھُ، اور خاص طور پر اگر مسلمان آسہِ۔ ثمامہس ییٚمہِ ساتہٕ ووٚنُکھ أمِس سۭتۍ کٔرۍزیو احسان، یہِ اوس قٲدی مگر مسلمان اوس نہٕ۔ گوٚو ادٕ چھُ کٲفِر، ادٕ چھُ قٲدی مگر انسان چھُ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، أمِس سوٗزِو کیٛاہ؟ رُت کھٮ۪ن چٮ۪ن۔ وقد أمر النبي بلقحته أن يشرب ثمامة من حليبها۔ دپان پیغمبر صٲبو دیُت حکم، ثمامہس خٲطرٕ یُس دۄد یی اننہٕ اوٗنٹنی ہُنٛد، سۄ گژھِ نہٕ عام کانٛہہ اوٗنٹنی آسٕنۍ کینٛہہ، سۄ گژھِ آسٕنۍ پانہٕ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز اوٗنٹنی۔ فرمووُکھ، میانہِ اوٗنٹنی ہُنٛد دۄد أنِو، سُہ چانٲیِو۔ اَمہِ پتہٕ آو اَننہٕ خصوٗصی کھٮ۪ن چٮ۪ن، خصوٗصی دۄد، کیٛازِ یہِ چھُ اَکہِ علاقُک بادشاہ، یہِ چھُ زیُٹھ، یہِ چھُ قٲدی آمُت اَننہٕ، رٔٹِتھ آمُت اَننہٕ، یہِ چھُ مٔشیٖد سۭتۍ، تھمس سۭتۍ گٔنٛڈِتھ۔ نبی کریم صلی اللہ علیہ وسلم پرنٲو فجر نماز، أمۍ بوٗز، أمۍ وٕچھ صحابہٕ قیام کران، رکوع کران، سجدٕ کران۔ أمۍ وٕچھ صحابہٕ محبت رسولس اندر، اطاعت رسولس اندر، فرما بردٲری کران نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز، محبت کران تِمن سۭتۍ، تِہُنٛد حکم مانان۔ یہِ چھُ سورُے وٕچھان۔ اَمہِ پتہٕ چھُ پیغمبر صٲب حکم دِوان، ساروی کھۄتہٕ بہتریٖن کھٮ۪ن چٮ۪ن أنِو، یہِ چھُ یہِ تہِ وٕچھان۔ یہِ چھُ کر یہِ سلوٗک، ییٚلہِ اسلامُک دبدبہٕ اوس قٲیِم گوٚمُت۔ احزاب وٲلۍ ٲسۍ ہٲرِتھ گٔمٕتۍ۔ وۄنۍ اوس نہٕ قریشُک خطرٕ پیغمبر صٲبس، وۄنۍ اوس نہٕ کُنہِ قبیٖلُک ڈر، خوف۔ اگر نہٕ یہِ رحمت للعالمین آسہِ ہا، صلی اللہ علیہ وسلم، دَپہِ ہاکھ، ساروی کھۄتہٕ سخت کمچہِ أنِو، تَمے سۭتۍ وٲلِو أمِس۔ دَپہِ ہاکھ، شراکہٕ وٲلِو أمِس جسمس۔ کیٛازِ؟ یہِ چھُ رٔٹِتھ اوٚنمُت۔ یہِ چھُ کٲفِر۔ یہِ چھُ دُشمن قومُک۔ أسۍ چھِ وۄنۍ طاقتور، اَسہِ پوشہِ نہٕ وۄنۍ کٕہٕنۍ۔ نہ۔ وما ارسلناک الا رحمۃ للعالمین۔ بدرس منٛز تہِ زیوٗنُکھ، اُحدس منٛز تہِ زیوٗنُکھ، احزابس منٛز تہِ زبردست کامیٲبی، یُس نہٕ توقعٕے اوس تاریخس اندر، سۄ کامیٲبی میلے نبی کریم صلی اللہ علیہ وسلم۔ اور تمہِ دۄہ گٔے قریشس تسلہِ، وۄنۍ ہٮ۪کو نہٕ أسۍ زیٖنِتھ پیغمبر صٲبس خلاف کینٛہہ۔ پتہٕ گوٚو بنو قریظہ، یہوٗدن ہُنٛد گوٚو قلعہ قمع مدینہ منورہ اندرٕ۔ یوٗت طاقتور اسلام آسنہٕ باوجوٗد پیغمبر کریم فرماوان صحابن، یُس ساروی کھۄتہٕ رُت کھٮ۪ن چٮ۪ن چھُ، أمِس دِیِو۔ دپان ٲس، اَسہِ چھا ژےٚ ساروی کھۄتہٕ رُت کھٮ۪ن چٮ۪ن اَندے خٲطرٕ زیوٗنمُت؟ یہِ کُس حظ چھُ تیوٗت؟ اَسہِ ہے کتھ کتھ کٲفرس سۭتۍ، کُفرس سۭتۍ، بٲطلس سۭتۍ مُقابلہٕ کوٚر، أمِس حظ تُلو گردن، پتہٕ بوزو صُبحن أمۍ سُنٛد قبیٖلہٕ کیٛاہ کرِ۔ نہ، پیغمبر سُنٛد حُکم، یکدم مونُکھ، یکدم مونُکھ۔ کیٛازِ اسلام چھُنہٕ آمُت لُکن ختم کرنہٕ خٲطرٕ، یہِ چھُ آمُت لُکن محبت دِنہٕ خٲطرٕ، عدل انصاف دِنہٕ خٲطرٕ۔ ادٕ چھُ یہِ کٲفِر۔ یہِ چھا سہل کتھ؟ پیغمبر کریمو فرمو، میانہِ اوٗنٹنی ہُنٛد دۄد أنِو، سُہ چانٲیِو أمِس۔ امہِ پتہٕ چھُ فرماوان، أمِس سۭتۍ گژھِ نہٕ أہنٛدِس قٲدس منٛز، جیلس منٛز کانٛہہ سختی گژھٕنۍ۔ رُت سلوٗک کٔرۍزیو أمِس سۭتۍ۔ ادٕ چھُ قٲدی، ادٕ چھُ کٲفِر، انسان چھُ۔ ثمامہ بن اثال چھُ یہِ وٕچھان، تٔمِس چھےٚ نا پانس پتہ کہِ أمِس خلاف یُس آز تام جنگ اوس، سُہ ہور باقیو، أمۍ زیوٗن۔ یہِ چھُنا ثمامہ بن اثالس پتہ؟ یہِ تہِ چھِ أتھۍ معاشرس منٛز روزان۔ أمِس چھےٚ نا پتہ مُسلمان کوٗتاہ چھِ طاقتس منٛز؟ یَوَے چھُ یِمو زیوٗنمُت۔ پوٗنٛژمہِ ہِجری منٛز چھُکھ زیوٗنمُت نٮ۪صفس منٛز وٲتِتھ، اور آز چھُ شیٚیِمہِ ہِجری ہُنٛد محرم۔ أمِس چھَنہ پَتہ یِمو چھُ یَوٕ زیوٗنمُت۔ وٕنہِ گٔے نہٕ یِمَن شرح تہِ ییٖژاہ بٔڑ وِکٹری تہٕ کامیٲبی حٲصِل کٔرمٕتِس۔ أمِس چھُ خیال، مےٚ نہ ترٛاوَن نہٕ کھَش کرنہٕ ورٲے، مگر یہِ چھُ یہِ وٕچھان۔ یہِ چھُ نٮ۪ماز وٕچھان۔ پیغمبر صٲب وسان سجدس، اَدٕ وسان ہُہ۔ پیغمبر صٲب وسان رکوعس، اَدٕ وسان ہُہ۔ تِم تُلان سرِ مُبارک رکوع پٮ۪ٹھ تھوٚد، اَدٕ تُلان ہُم۔ یہِ چھُ وٕچھان۔ قرآن بوزان۔ ظہر نٮ۪ماز ٲسا، کۄس نٮ۪ماز ٲسا، پیغمبر صٲب آے أمِس اَمہِ سارے سلوٗکہٕ پتہٕ۔ "ما عندک یا ثمامہ؟" چھِس خبر اتر پرٛژھان۔ "ثمامہ، ٹھیٖک پٲٹھۍ چھُکھا؟ کیٛاہ خبر چھِ؟ کیُتھ چھُ صحت؟ کیُتھ چھُ طبیعت؟" سُہ چھُ تورٕ دھمکی دِوان، بوٗزِو کیٛاہ چھُ وَنان۔ دَپان چھِ، "اگر حظ تُہۍ مےٚ یَلہٕ ترٛٲیِو، اگر تُہۍ مےٚ یہِ تۄہہِ مال متاع، یہِ تۄہہِ خۄش گژھِ پونٛسہٕ تہِ دِمو بہٕ۔ ان تنعم، اگر تُہۍ یَلہٕ ترٛٲیِو مےٚ، احسان کٔرِو مےٚ سۭتۍ، تنعم ذا مال، تیٚلہِ چھُ مےٚ واریاہ مال، یوٗتاہ تُہۍ مٔنٛگِو، قٲدی یَلہٕ ترٛاونَس یوٗتاہ تُہۍ مٔنٛگِو۔" چھُنہ پوٚز، تُہۍ چھِو بعض اوقات گژھان ڈیٖل قٲدیَس سۭتۍ، بَر سا یوٗت تہٕ نیر۔ دَپان چھِ، اگر تُہۍ مےٚ یَلہٕ ترٛٲیِو، یوٗتاہ تۄہہِ مال خۄش کَرِ، تُہۍ ؤنِو، بہٕ ہسا دِمہٕ۔ سُہ چھُ پننہِ علاقُک بادشاہ، سُہ چھُ پننہِ علاقُک زیُٹھ، یمامہُک زیُٹھ۔ تٔمِس نِش کیٛاہ چھُ پونٛسہٕ؟ سُہ ہیٚکہِ پننہِ سارے علاقٕچ پراپرٹی أنِتھ پننہِ زُو خٲطرٕ پیش۔ دوٚپُن، "وَإِن تَقْتُلْ تَقْتُلْ ذَا دَمٍ"، اگر تُہۍ مےٚ قتل کٔرِو، میون قوم ترٛاوِ نہٕ۔ یہِ چھُ اکھ معنی۔ بیٛاکھ معنی چھُ، اگر تُہۍ مےٚ قتل کٔرِو، مےٚ چھُ تۄہہِ منٛز کینٛہہ نفر قتل کٔرمٕتۍ، تَمہِ بدلہٕ ہیٚکِو تُہۍ مےٚ قتل تہِ کٔرِتھ۔ تیٚلہِ چھُو نہٕ تۄہہِ قصوٗر، مےٚ چھُ کھوٚتمُت قتل، تُہۍ ہیٚکِو مےٚ تَمہِ بدلہٕ قتل تہِ کٔرِتھ۔ اکھ معنی چھُ، اگر تُہۍ مےٚ قتل کٔرِو، تُہۍ نہ سمجھزیو نہٕ مےٚ عام، تیٚلہِ چھُس بہٕ ذا دَمٍ، خوٗنہٕ وول، یعنی میون قبیٖلہٕ یُس مےٚ پتہٕ چھُ، سُہ کرِ میانہِ خوٗنُک مُطالبہٕ۔ میون قبیٖلہٕ ترٛاوِ نہٕ تۄہہِ پگاہ۔ یہِ چھِ دھمکی۔ گۄڈٕ یہِ چھِ لالٕچ، دوٚیِم چھِ پیغمبر صٲب درٛاو۔ نہ سنے أمۍ سٕنٛزِ لالچہِ تہٕ نہ سنے أمۍ سٕنٛزِ دھمکی۔ بیٛاکھ وقت آو، بیٚیہِ چھِس گژھان خبر اتر پرٛژھان، "ما عندک یا ثمامہ، ثمامہ کیٛاہ خبر آسہِ؟ ٹھیٖک پٲٹھۍ چھُکھا؟ خۄش پٲٹھۍ چھُکھا؟ کیٛاہ چھُکھ وَنان پانَس مُتعلِق؟" سُہ چھُ یی وَنان اورٕ۔ دَپان، "اگر تُہۍ مےٚ یَلہٕ ترٛٲیِو، یوٗتاہ خۄش گژھِ تیوٗتاہ مٔنٛگِو۔ اگر تُہۍ مےٚ مٲرِو، تیٚلہِ آسہِ نہٕ تُہُنٛد خٲر کینٛہہ۔ تُہۍ روٗزِو تیٚلہِ تیار۔ میون قوم ترٛاوِ نہٕ تۄہہِ کینٛہہ۔" ترٛےٚ دۄہ چھِ گژھان۔ ترٛیٚیِمہِ دۄہہِ چھِ پیغمبر صٲب أمِس بیٚیہِ پرٛژھان، "ثمامہ، کیٛاہ خبر، کِژھ حالت؟" یہِ چھُ بیٚیہِ یِہوٚے تیز ترار جواب وَنان، أکِس منٛز لالٕچ، بیٚیِس منٛز دھمکی۔ نبی کریٖم صلی اللہ علیہ وسلم فرمو صحابہ کرامن، "اطلقوا سراحہ"، ترٛٲیِن ثمامہ یَلہٕ، گٔژھِتھ۔ ہے، یوٗتاہ بوٚڑ قٲدی، أسۍ وَنو أزکِس زمانہٕ چہِ زبٲنۍ منٛز اتنی بڑی مچھلی، ییٖژاہ بٔڑ مچھلی لجے اَتھ، یہِ ژھٕنِکھ یَلہٕ مُفتٕے۔ یَپٲرۍ ٲس اِسلامَس ضروٗرت تہِ۔ اگر وَنہٕ ہَنَس بَر، أزکہِ حِسابہٕ 2 کرور، 4 کرور، 10 کرور، یہِ بَرِ ہا۔ اگر وَنہٕ ہَنَس کر فلٲنی چیٖز، یہِ کَرِ ہا۔ اگر وَنہٕ ہَنَس نٮ۪صٕف یہِ تَتہِ یہِ نیرِ کھٔزٕر، باقٕے دانہِ، توٚمُل، یہِ کیٛاہ نٮ۪صٕف ٲسۍ دِوان اَسہِ، یہِ تہِ مانہِ ہا یہِ۔ أمِس اوسا زُو ٹوٹھ کِنہٕ نٮ۪صٕف پنٛنہِ مُلکُک سُہ؟ أمِس اوس زُو ٹوٹھ۔ أمۍ سُنٛد قوم کَرِ ہا کینٛہہ تہِ۔ مُسلمانَن چھِ آنَن ژورَن ہٕنٛز سختی، مگر یہِ ترٛووُکھ توتہِ یَلہٕ۔ یہِ ترٛووُکھ یَلہٕ۔ أمِس ہٮ۪کہٕ ہَن قتل تہِ کٔرِتھ، أمِس ہٮ۪کہٕ ہَن کینٛہہ تہِ ماننٲیِتھ۔ یہِ ترٛووُکھ یَلہٕ۔ یہِ گوٚو پانہٕ، یہِ چھُ دِوان نظرِ پَتھ کُن، مےٚ ما چھِ یِم پَتہٕ لاران، پَتہٕ تہِ چھُنہٕ کٕہٕنۍ لاران۔ ساروی کھۄتہٕ زیادٕ گوٚو أمِس تعجب، بہٕ کیٛازِ ترٛووہَس یَلہٕ؟ یِمو بہٕ رٔٹِتھ اوٚنُس کَتہِ تام پٮ۪ٹھ، یِمے مےٚ مُتعلِق ٲسۍ وَنان، یہِ أنِوُن۔ آز کِتھ پٲٹھۍ ترٛووہَس بہٕ یَلہٕ؟ یہِ گوٚو دوٗر۔ یہِ چھُ وٕچھان پَتہٕ ما چھُ کانٛہہ، پَتہٕ تہِ چھُنہٕ کٕہٕنۍ لاران۔ یہِ رُکیو أمِس ضمیٖرَس کٲم، أمِس عقل مندی کٲم۔ أمۍ دوٚپ، یہِ بہٕ بوزان چھُس اِسلامَس مُتعلِق، تہِ چھُنہٕ پوٚز کینٛہہ۔ بہٕ چھُس بوزان اِسلامَس مُتعلق یِم کَتھ، ہُم کَتھ۔ یہِ پیغمبر ہسا چھُ ہُہ کران، یہِ پیغمبر۔ نہ، سورُے اَپُز۔ پوٚز چھُ تی، مےٚ پننیو أچھو وُچھ۔ سٲری صحابہٕ مساواتس منٛز، أکِس اکھ نہٕ تکبر کران، سٲری زنہٕ اکے کنگہِ کیٛاہ بٔرۍ، سٲری برابر پانہٕ ؤنۍ۔ یوٗتاہ زیادٕ اطاعت تہٕ فرما بردٲری کران أکِس پیغمبرس۔ اور یہِ پیغمبر رحمت للعالمین، انسانس بچاوان، قتل نہٕ کران۔ واریاہ غور کٔرِتھ آو یہِ أکِس باغس منٛز ژاوُن، چوٗنٛکہِ ترٛٮ۪ن دۄہن اوس کھڑا، ٲرکھ آسٮ۪س آمُت، باقٕے چیٖز گٔنٛڈِتھ اوس، یا پتھر تہِ چھُ مُمکِن آسہِ ہا بِہِتھ، مگر گٔنٛڈِتھ اوس، قٲدس منٛز اوس۔ أمِس آسہِ ہا زُو لرزٕ تہِ گژھان، وُنہِ ما مارنم، صُبحن ما شرٛاکہِ ما چھِ پھَش دِوان، توے ما چھِ جلدی یوٚتَن واتان، بیٚیہِ ما چھِ کینٛہہ دٔلیٖل؟ چھِنہٕ حظ ہَتھ، أمِس کۭتیٛاہ وسواس آسن یِوان۔ گوٚو کوٚرُن سرٛانہ وانہ، یہِ قمیٖض ومیٖض اَتھ آسٮ۪س کُنہِ جایہِ لٲرِتھ کہِ یہِ کوٚرُن صاف واف تہٕ آو واپس رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ اکھ نفر یُس یمامہ پٮ۪ٹھ، یُس نجدِ پٮ۪ٹھ گٔنٛڈِتھ اوٚنُکھ، یُس دھمکی اوس دِوان، ییٚمِس مُتعلق وارنٹ ٲس درٛامٕژ، یہِ أنِو رٔٹِتھ، اگر مٔرتھٕے تہِ کُنہِ جایہِ لَبہِ، تِتھَے پٲٹھۍ أنِو۔ یہِ آو، پتہٕ کوٚر أمِس رسول اللہ صلی اللہ علیہ وسلم یوٗت رُت سلوٗک۔ یا نبی کریم صلی اللہ علیہ وسلم، فرمایس، ثمامہ، کیٛاہ دٔلیٖل؟ دوٚپُن، اللہ تعالیٰ سُنٛد چھُم قسم، تۄہہِ نِش یِنہٕ برونٛٹھ، وٕنکٮ۪ن برونٛٹھ، کائناتس منٛز اوسُم نہٕ تۄہہِ ہیوٗ ناپسنٛد کٕہٕنۍ۔ تُہنٛدِس رویس ہیوٗ اوسُم نہٕ کٲنٛسہِ ہُنٛد روے ناپسنٛد تیوٗت کینٛہہ۔ دوٚپُن، مگر وٕنکٮ۪نس چھُم نہٕ کائناتس منٛز تۄہہِ برابر پسنٛد کٕہٕنۍ۔ اللہ اکبر۔ کمہِ سۭتۍ؟ أڑۍ لُکھ چھِ ونان، اسلام پھٔہلیو تلوارِ سۭتۍ۔ یہِ واقعہ چھُ تِمن خٲطرٕ چپاتھ۔ اسلام پھٔہلیو نہٕ تلوارِ سۭتۍ کینٛہہ۔ امہِ پتہٕ دوٚپُن، مےٚ ؤنۍ تو سُہ کلمہٕ، سُہ اسلام، ییٚمہِ کہِ ذٔریعہٕ تُہۍ اتھ دیٖنس منٛز اژان چھِو، ییٚمہِ کِس بُنیادس پٮ۪ٹھ تُہۍ لوٗکن سۭتۍ یوٗتاہ رُت سلوٗک کران چھِو۔ تَلہٕ حظ، مےٚ ؤنِو سُہ۔ أمِس ووٚنُکھ کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، بنیو مسلمان۔ امہِ پتہٕ مسلمان بننہٕ پتہٕ اجازت منگان، دپان، مےٚ دِیِو اجازت، بہٕ کرٕ ہا خانہ کعبس طواف۔ یہِ چھِ اسلامس منٛز ساروٕے کھۄتہٕ گۄڈٕنیُک سُہ شخص ییٚمۍ عمرہ کوٚر۔ ساروٕے کھۄتہٕ گۄڈٕنیُک مسلمان ییٚمۍ کیٛاہ کوٚر؟ عمرہ کوٚر۔ نبی صلی اللہ علیہ وسلم فرموس، آ، اجازت چھُ۔ اَکہِ دۄہ چھُ ٹایما اکھ، وقتا اکھ، صبح چھا، دُپہر چھا، قریش چھِ بِہِتھ، بڑٕ چھِ پننِس آوریرس منٛز، أڑۍ چھِ خوشی مناوان، أڑۍ چھِ کیٛاہ تام۔ یِم چھِ بوزان، ہے، کیٛاہ رَچھِ چھِ کَتہِ تام گژھان، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ یِمو ییٚلہِ دھیان دیُت، دوٚپُکھ، ہے، یہِ نے چھیی سۄ تلبیہ یۄس أسۍ ٲسۍ پران۔ یِم کیٛاہ ٲسۍ پران؟ یِم ٲسۍ پران، لبیک لا شریک لک الا شریکا تملکہ وما ملک۔ دپان ٲسۍ، ہے رۄبہٕ، أسۍ چھِ حٲضِر، ژےٚ چھُے نہٕ کٕہٕنۍ شریٖک سوائے اکھ، مگر یہِ کینٛژھا تٔمِس انڈر چھُ، تمیُک مٲلِک تہِ چھُکھ ژٕے۔ یہِ چھُنہٕ پیغمبر صٲبو ہیٚچھنومُت کِہیٖنۍ۔ دپان ٲسِس، ژےٚ چھُے نہٕ کٕہٕنۍ شریٖک سوائے چھُے اکھ، مگر یہِ تٔمِس اختیار چھُ، اتھارٹی چھِ، یہِ تٔمِس اَتھِ چھُ، تَتھ تہِ چھُکھ مٲلِک ژٕے۔ مگر یہِ مون نہٕ پیغمبر صٲبو، یا نہٕ توحیٖد قرار دِنہٕ کینٛہہ، یا ماننہٕ کیٛاہ، یا ماننہٕ یہِ چھُ کُفر، شرک۔ ییٚلہِ یِمو بوٗز نہ حظ، لبیک اللہ لبیک، یِمو حظ کَڑِ تلوار۔ درٛاے یِم جوان، دوٚپُکھ، یُس یہِ وَنان آسہِ، اکھ نفر ٲسِن، 100 نفر ٲسِن، ٹُکرٕ ٹُکرٕ کَروس ییٚتہِ۔ کوٚر، درٛاے سٲری۔ ییٚمہِ ساتہٕ اورٕ آو نہ یہِ نفر، تہٕ وٕچھ یہِ أمِس کۭتیٛاہ زور ٲسۍ، أمِس کیٛاہ طاقت اوس۔ لبیک اللہم لبیک۔ یِم تلوار ہٮ۪تھ ٲسۍ، أڑۍ ٲسۍ لۄکٕٹۍ، أڑۍ ٲسۍ بٔڑۍ۔ ییٚلہِ یِمو بڑیو یہِ پرٛزنوو، یِمو ژھٕنۍ پننہِ تلوار ترٛٲیِتھ، یِمن لۄکٹٮ۪ن کرٮ۪کھ کۄمہٕ، ہے واپس پھیٖرتو۔ لۄکٹہِ کڑِ تلوار نٮ۪بر، أسۍ مارو، یہِ اوس نا اتفاق کوٚرمُت أتھۍ پٮ۪ٹھ، أمۍ کیٛازِ پوٚر یہِ؟ پننیوٕے زِٹھیو رٔٹۍ تِم، دوٚپُکھ، تُہۍ وٲلِو اَسہِ تلوار، مگر أمِس سۭتۍ لٲگۍزیو نہٕ اَتھٕ۔ زبردست گوٚو پانہٕ ؤنۍ یِمن سُہ نا سُہ مدٕ بیٖڑ گُتھم گُتھی، مگر یِم چھِ پانہٕ ؤنۍ وۄنۍ کران، ہُہ چھُ ہُپٲرۍ کران طواف، لبیک اللہ۔ گوٚو لۄکٹیو ووٚنُکھ، "یہِ کُس چھُ؟" دوٚپُکھ، "ہے، یہِ ہا چھُ یمامُک بادشاہ۔ یہِ ہا چھُ تَمہِ قومُک بادشاہ، اگر أمِس ییٚتٮ۪نَس مَس والَس تہِ خراش ووت، أمۍ سُنٛد قوم یی، نہ روزو أسۍ کُنہِ، نہ روزِ اَنٛد ہٮ۪تھ مکہ شریف کُنہِ۔" دوٚپُکھ، پیٖنٛتۍ کرن تِم ییٚتہِ کِس أکِس أکِس گرس لوہراون تِم۔ یہِ اوس مکہ شریفس منٛز ہٲبتھ تہٕ دبدبہٕ ثمامہ بن اُثال سٕنٛدِ خاندانُک، گرُک تہٕ تِہنٛدِ۔ صحابہ کرامن ٲس نہٕ یہِ فکرِ کینٛہہ۔ تِمو اوٚن رٔٹِتھ۔ تۄہہِ توٚر حض فکرِ؟ تِمو تھوٚو گٔنٛڈِتھ۔ مگر ییٚلہِ رحمت وٲلۍ پیغمبرن فرموو، "یہِ ترٛوو یَلہٕ"، تِمو ترٛوو یَلہٕ۔ یہِ چھِ اسلامٕچ شان شوکت۔ ییٚلہِ بہادری ہٕنٛز ضروٗرت آسہِ، تیٚلہِ نہٕ بُزدِل، مگر ییٚلہِ اسلام ہیٚچھنایہِ، اَتٮ۪ن چھِ رحمت ورتاوٕنۍ، تَتٮ۪ن انتہٲیی نرم رحم۔ اَمہِ پتہٕ مۄکلو ثمامہ بن اُثالن عمرہ وُمرہ کٔرِتھ، درٛاو واپس، گوٚو یمامہ۔ تَتہِ یُتھُے تٔمۍ پنٕنۍ کیبنٹ بُلٲو، ساروی کھۄتہٕ گۄڈٕنیُک آرڈر کوٚر تٔمۍ پاس، یُس ییٚتہِ پٮ۪ٹھ مکہ شریف خوراک چھُ گژھان، ایکسپورٹ چھُ ییٚتہِ پٮ۪ٹھ گژھان اناج غلہٕ، لگاو سا پابندی۔ ییٚتہِ پٮ۪ٹھ گژھِ نہٕ کٕہٕنۍ چیٖز مکہ شریف۔ دوٚیمہِ ؤری چھُ مکہ شریفس منٛز قحط۔ اَتہِ چھُ طوٗفان، ہاہاکار چھُ۔ سٲری معلوٗم کران، دٔلیٖل کیٛاہ گٔے، دٔلیٖل کیٛاہ گٔے۔ دوٚپُکھ، ہے، یہِ چھُ ثمامہ بن اُثالن کوٚرمُت۔ لارے ثمامہ بن اُثالس نِش۔ دوٚپُس، ہے، ژٕ گوٚکھ بد دیٖن، اصبوتا۔ دوٚپنکھ، بد دیٖن گوس نہٕ۔ کائناتس منٛز، زٔمیٖنس پٮ۪ٹھ یُس وٕنکٮ۪ن ساروی کھۄتہٕ بہتریٖن دیٖن، دیٖنِ محمد، تٔتھۍ کٔرٕم پٲروی۔ بد دیٖن گوس نہٕ۔ دوٚپس، یہِ خوراک ووراک ژوٚٹُتھ اَسہِ نِش، یہِ کر وۄنۍ جٲری، باقٕے چیٖز۔ دوٚپنکھ، یوٚتام نہٕ تُہۍ پیغمبر صٲبن ہٕنٛدۍ فرما بردار بٔنِو، اسلام قبوٗل کٔرِو، توٚتام ترٛاوو نہٕ ہرگز تہِ یَلہٕ۔ گٔے نا ناکام، پھیٖرۍ اورٕ واپس، گٔے مدینہ شریف، زارٕ پار کرنہِ رسول اللہ صلی اللہ علیہ وسلم۔ ہے، ثمامہ بن اُثال حض بنیو مسلمان، مگر تۄہہِ حض چھو پتہ، أسۍ چھِنہٕ مسلمان۔ تٔمۍ حض کوٚر اَسہِ دانا پانی بنٛد، تٔمۍ حض کوٚر اَسہِ سورُے بنٛد۔ أسۍ حض چھِ قسم دِوان تَمہِ رِشتُک یُس ژےٚ تہٕ اَسہِ رِشتہٕ چھُ۔ بھلے ہی أسۍ چھِنہٕ مسلمان کینٛہہ، مگر پانہٕ ؤنۍ حض چھِ رِشتہٕ۔ أسۍ حض چھِ چٲنۍ بٲے، أسۍ حض چھِ اوٚن حض آر وار پیغمبر صٲبس۔ نبی رحمت اوسُس ثمامہ شیش، یِمن کر راشن بیٚیہِ جٲری۔ اسلام چھُنہٕ یژھان کُنہِ قومس زبردستی مسلمان بناوُن کینٛہہ۔ یِمن کرو راشن بنٛد، آب بنٛد، پتہٕ کروکھ زبردستی، نسا مسلمان بٔنِو، تیٚلہِ ترٛاوو یَلہٕ۔ نہ، نہ۔ پیغمبر صٲبو فرمو ثمامہ بن اُثالس، یِمن ترٛاو یَلہٕ۔ نَیہِ ؤری پٮ۪ٹھ آو ثمامہ بن اُثال سٕنٛدِ طرفہٕ بازرس منٛز سۄلبو سۄلبو میٹیٖریل۔ سورُے گوٚو یَلہٕ، بیٚیہِ گٔے خۄشحٲلی مکہ مکرمس اندر۔ یہِ سٲرٕے چھِ اسلامٕچ عظمت۔ یہِ سٲرٕے چھِ تَمہِ دیٖنٕچ عظمت یَتھ پٮ۪ٹھ أسۍ پکان چھِ۔ اور اَمہِ واقعہ تل یُس زَن ابن حجر رحمۃ اللہ علیہ انتہٲیی مختصرن اوٚن، پتہٕ ووٚنُن الحدیث، باقٕے حدیث ہن پٔرۍزیو پانے۔ سُہ ووٚنمو مےٚ تۄہہِ باقٕے واقعہ کیٛاہ چھُ أمۍ سُنٛد۔ اَمہِ تل چھُ ابن حجر یژھان یہِ استدلال کرُن کہِ بوقتِ ضروٗرت ہیٚکہِ کٲفِر مٔشیٖدِ منٛز أژِتھ۔ یہِ چھُ کٲفِر، مگر یہِ تھوٚوُکھ کَتھ منٛز؟ مسجد نبویَس اندر۔ قرآن مجیدٕچ آیت چھِ، نص چھُ قرآن مجید، "انما المشرکون نجس فلا یقربوا المسجد الحرام بعد عامهم هذا۔" مشرک حض چھِ نجس، یِم گژھن نہٕ ییٚمہِ ؤری پتہٕ مسجد حرامس قریب گژھٕنۍ۔ اہلِ علمو فرمو امہِ آیتہٕ سۭتۍ توٚر یہِ فکرِ، کٲفِر ہیٚکہِ نہٕ مسجد حرامس منٛز أژِتھ، باقٕے ہیٚکہِ دُنیہٕچ کُنہِ تہِ مسجدِ منٛز أژِتھ۔ حالانکہ اختلاف چھُ، بعض اہلِ علمو ووٚن، نسا مسجد حرامس منٛز تہِ ہیٚکہِ أژِتھ، تتھ تہِ چھُنہٕ پرواے کِہیٖنۍ۔ مگر علی کُلِ حال، واللہ اعلم بالصواب، واریاہ علماء چھُ راجح دیُتمُت یِہوٚے قرار کہِ نسا مسجد حرامس منٛز گژھِ نہٕ اژُن کینٛہہ۔ اور یِمو ووٚنمُت چھُ مسجد حرامس منٛز تہِ ہیٚکہِ أژِتھ، تِمو چھُ ووٚنمُت یِمن چھِ حجس پابندی۔ یہِ ہسا چھِ آیت گٔمٕژ حج وِزِ نٲزِل۔ یِم ٲسۍ اوٚتام حج کران، یِمن آو وننہٕ وۄنۍ ہیٚکِو نہٕ تُہۍ حج کٔرِتھ، باقٕے عام پٲٹھۍ ہسا ہیٚکہِ أژِتھ۔ البتہ یُس زن اہلِ علمو چھُ ووٚنمُت، اکھ قول چھُ یہِ کہِ نسا مسجد حرامس منٛز نہٕ کینٛہہ، باقٕے جاین ہٮ۪کن أژِتھ۔ بعض علماء تھٲے اتھ اندر کینٛہہ خصوٗصیات، دوٚپُکھ یا یہِ ہسا ہیٚکہِ تیٚلہِ أژِتھ ییٚلہِ اتھ منٛز اسلامس فٲیدٕ آسہِ۔ یہِ ہیٚکہِ تیٚلہِ أژِتھ ییٚلہِ امہِ سۭتۍ أمِس دعوت دیُن مقصد آسہِ، یا مُسلمانن کانٛہہ خٲر واتناوُن مقصد آسہِ۔ یِم چھِ علماء اقوال بیان کٔرمٕتۍ۔ تیٚلہِ ہسا ہیٚکہِ یہِ مسجدِ منٛز أژِتھ۔ چلو، وجوہات کیٛاہ آسن، مقصد یِم رٕتۍ آسن، تِم کیٛاہ آسن، مگر ویٚٹھۍ پوٗٹھۍ پٲٹھۍ گوٚو ثٲبت کہِ کٲفِر ہیٚکہِ مسجدِ منٛز دٲخل گٔژھِتھ۔ امہِ سۭتۍ گژھِ نہٕ مسجد ہٕنٛدِس تقدسس ان شاء اللہ تعالیٰ پھیرٕ فرق کِہیٖنۍ۔ اعرٲبی اکھ ژاو مسجد منٛز، سُہ اوس کٲفِر، پتہٕ اوٚنُن اسلام۔ اور یِتھے پٲٹھۍ چھِ واریاہن روایاتن اندر کفار آے مسجد منٛز، نصارا آے نجرانٕکۍ، تِم ژاے مسجد نبویس اندر۔ تِمن دیُت پیغمبر صٲبن مسجد نبویس منٛز پننہِ مذہب مطٲبق عبادت کرنُک تہِ اجازت۔ اتھ حدس تام چھُ رسول اللہ صلی اللہ علیہ وسلم یِمن ڈیٖل ترٲومٕژ۔ لہذا اگر کُنہِ ساتہٕ کٲفِر مسجد منٛز اژِ، انسان گژھِ نہٕ ونُن کہِ مسجد گٔے شاید ناپاک یا یہِ نسا اوس نہٕ جٲیز، یا اتھ چھُنہٕ ان شاء اللہ تعالیٰ پرواے کینٛہہ۔ البتہ مقاصد گژھن درست آسٕنۍ۔ بیٚیہِ چھِ کوٗشِش کرٕنۍ کہِ تِم گژھِ ادب اختیار کرٕنۍ۔ مثلاً بوٗٹھ کٔڑِتھ مسجد منٛز اژٕنۍ، اگر بوٗٹھ کٔڑِتھ اژُن آسہِ۔ نتہٕ اگر مسجد ہُنٛد پوٚتھُر آسہِ، یتھ سٲری آسن پکان بوٗٹھ لٲگِتھ، ہُمن تہِ چھُنہٕ پرواے کینٛہہ۔ سوائے چھُ اہلِ علمو بیان کوٚرمُت، کوٗشِش ہسا چھِ کرٕنۍ مُسلمانس یہِ کہِ مسجد بناونس منٛز گوٚژھ نہٕ یہِ کٲفرٕ سُنٛد مدد حٲصِل کرُن کینٛہہ۔ یہِ ہسا چھُنہٕ اسلامس سۭتۍ شایانِ شان طریٖقہٕ کینٛہہ۔ یا کٲفِر موزوٗر نسا گژھن نہٕ مسجد خٲطرٕ انٕنۍ کینٛہہ۔ کٲفِر انجینئر گژھن نہٕ مسجد خٲطرٕ انٕنۍ کینٛہہ۔ کٲفِر چھان گژھن نہٕ مسجد خٲطرٕ انٕنۍ کینٛہہ۔ یہِ چھُ علماء لیوٗکھمُت۔ کوٗشِش ہسا گٔژھ یِنۍ کرنہٕ کہِ یِم چیٖز گٔژھۍ نہٕ یِنۍ کرنہٕ۔ کیازِ اسلامس منٛز ہسا چھِ الحمدللہ یا مُسلمانن منٛز چھِ کٲفی زیادٕ تِم لوٗکھ یِم یہِ کٲم پانے ہٮ۪کن کٔرِتھ۔ یہِ نسا شوٗبہِ نہٕ کہِ مُسلمان روزن مسجد بناونہٕ کہِ حوالہٕ، مسجد ہٕنٛز کانٛہہ کٲم کرنہٕ کہِ حوالہٕ ڈِپینڈنٹ کُمن پٮ۪ٹھ؟ غٲر مُسلمن پٮ۪ٹھ۔ اتھٕ دارنس روزن تِمن، اسہِ دیٖتو مٔشیٖد بنٲیِتھ تاکہِ أسۍ کرہاو سجدٕ۔ نہ، مُسلمان ہسا گژھن یِم چیٖز پانہٕ ہیٚچھِنۍ۔ یِتھ پٲٹھۍ زن کانٛہہ مُسلمان گژھِ نہٕ روزُن محتاج کٲفرس کہِ ژٕ کھن تہٕ قبر میٲنِس أمِس رشتہٕ دارس یُس مےٚ گُزریو۔ یہِ گژھن مُسلمان یِم چیٖز پانہٕ ہیٚچھِنۍ، یِم چھِ اسلٲمی چیٖز۔ مُسلمان گژھن نہٕ کٲفرس روزٕنۍ اتھٕ دارنس ہے سٲنِس میتس دِتہٕ غسل۔ یہِ گوٚو حض واضح؟ یِتھے پٲٹھۍ گژھن نہٕ مُسلمان روزٕنۍ اتھٕ دارنس کٲفرس کہِ ژٕ بناو تہٕ سانہِ خٲطرٕ مسجد۔ اہلِ علمو کوٚر بیان، یہِ نسا چھُنہٕ مُسلمانن ہٕنٛدِس غٲرتس سۭتۍ واٹھ کھٮ۪وان کینٛہہ۔ غٲرتُک تعلق یوٚتتھ تامتھ چھُ، سُہ چھُ یِہے کہِ یِم زن مساجدن ہٕنٛز کامہِ چھِ، یِم گٔژھۍ مُسلمان انجام دِنۍ پانے۔ کوٗتاہ وقت چھُ وُنہِ باقٕے؟ بیٛاکھ اکھ حدیث مبارک چھُ، عنہ، بیٚیہِ چھِ حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ نِش، ان عمر مر بحسان، عمر رضی اللہ تعالیٰ عنہ درٛاو حسان بن ثابت رضی اللہ تعالیٰ عنہس برونٛہہ کِنٮ۪تھ، یا ونو تٔمِس نِش گُزریو، ینشد فی المسجد، حسان اوس امہِ ساتہٕ مسجد منٛز شعر پران۔ فلحظ الیہ، عمر رضی اللہ تعالیٰ عنہ ترٲو تٔمِس دولہٕ نظر۔ فقال، حسان ووٚتھ، قد کنت انشد، بہٕ ہسا اوسُس برونٛہہ کالہِ ییٚتھۍ مسجد منٛز شعر ونان، وفیہ من هو خیر منک، اور تمہِ ساتہٕ اوس یتھ مسجد منٛز سۄ ہستی آسان یِم تُہنٛدِ کھۄتہٕ بہتر چھِ۔ متفق علیہ۔ زن تہِ چھُ حافظ ابن حجر رحمۃ اللہ علیہ حدیث انان تِم، یِمن حدیثن منٛز موضوع چھُ مسجد میں جائز کام، تِم جٲیز کامہِ یِم مسجد منٛز کرنہٕ یِن۔ تِمو منٛز بوٗز اَسہِ اکھ کٲفِر ہیٚکہِ مسجد منٛز أژِتھ اگر مقصد صحیح آسہِ، درست آسہِ، تٔمِس دعوت دِنُک مقصد آسہِ۔ مثال، کُنہِ ساتہٕ زن کرو اجتماع، پتہٕ دِمو تتھ منٛز کٲفرن ژورن تہِ دعوت۔ اَسہِ آسہِ مقصد کیٛاہ؟ یِمن تام واتناوو دیٖنٕچ کتھ۔ یا یِتھے پٲٹھۍ یِم ہیٚچھن، یِم وٕچھن نٮ۪ماز کِتھ پٲٹھۍ چھِ، باقٕے چیٖز، تاکہِ یُتھ یِم مُسلمان بنن۔ یا تِم ونن، أسۍ حض بنہٕ ہا مُسلمان، مگر أسۍ وٕچھو گۄڈٕ کینٛژن دۄہن تُہۍ کیٛاہ چھِو کران۔ یِتھے پٲٹھۍ چھُ یِمو اوٚنمُت کہِ مسجد منٛز شعر و شٲعری کرٕنۍ، یہِ ہسا چھِ جٲیز معاملو منٛز، جٲیز چیٖزو منٛز۔ حسان ابن ثابت رضی اللہ تعالیٰ عنہ تہٕ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، یِم چھِ دۄنوَے مشہوٗر صحابی۔ عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس شہرتس کیٛاہ چھُ وَنُن؟ خلفائے راشدین اندرٕ دوٚیِم خلیفہ راشد۔ اور نبی کریم صلی اللہ علیہ وسلم دیُت أمۍ سٕنٛدِ حق گو آسنٕچ اتھ حدس تام گوٲہی۔ فرمووُکھ، اگر عمر رضی اللہ تعالیٰ عنہ وتہِ پکہِ، شیطان چھُنہٕ ہٮ۪کان تمہِ وتہِ پٔکِتھ، شیطان چھُ پکان بدل وتہِ۔ فرمووُکھ، اگر مےٚ پتہٕ کانٛہہ پیغمبر آسہِ ہا، سُہ آسہِ ہا تیٚلہِ عمر رضی اللہ تعالیٰ عنہ مےٚ پتہٕ پیغمبر۔ اور حسان ابن ثابت رضی اللہ تعالیٰ عنہ، یہِ چھُ جلیل القدر صحابی، ییٚمِس تعریف کٔر رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕنٛز شعر و شاعری، أمِس آو وننہٕ، یہِ چھُ شاعرِ رسول، یہِ ہسا چھُ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد شٲعر۔ اہلِ علمو چھِ أمۍ سٕنٛدٮ۪ن یِمن زن اشعارن ہٕنٛز یا أمۍ سٕنٛدِ شٲعر آسنٕکۍ ترٛےٚ اہم خصوٗصیت کٔرمٕژ بیان۔ اکھ دوٚپُکھ، یہِ ہسا چھُ مُسلمانن ہُنٛد ساروی کھۄتہٕ افضل شٲعر۔ بیٚیہِ دوٚپُکھ، یہِ ہسا چھُ رسول اللہ صلی اللہ علیہ وسلم شٲعر، شاعرِ رسول۔ کیازِ مُسلمانن منٛز آیہِ تِم شٲعر تہِ یِم نہٕ پیغمبر صٲبنہِ وقتہٕ ٲسۍ کِہیٖنۍ۔ مثال، ڈاکٹر اقبال، یِمو اوس رسول اللہ صلی اللہ علیہ وسلم وقتہٕ، مگر یہِ چھُ تیوٗت بوٚڑ شٲعر، أمِس آو وننہٕ، یہِ چھُ شاعرِ مشرق، پوٗرٕ مشرقُک شٲعر۔ اور بعض اوقات ہٮ۪کو نہٕ أسۍ اندازٕے کٔرِتھ، یہِ کوٗتاہ چھُ پننِس فنس منٛز مٲہِر۔ یہِ چھُنہٕ ضروٗری کہِ ہر کانٛہہ شٲعر اوس پیغمبر صٲبنہِ زمانہٕ۔ حسان ابن ثابت اوس نبی کریم صلی اللہ علیہ وسلم زمانہٕ۔ اور سُہ چھُ شاعرِ اسلام، بیٚیہِ چھُ شاعرِ رسول، بیٚیہِ چھُ شاعرِ یمن۔ دَپان، یمنس منٛز تہِ چھُنہٕ تیُتھ شٲعرا ووٚتھمُت تٔمِس پتہٕ زانٛہہ۔ ترٛےٚ خصوٗصیت چھِ تٔمِس: شاعرِ اسلام، شاعرِ رسول، شاعرِ یمن۔ 120 ؤری ٲس تٔمِس وٲنٛس۔ 60 ٲسِس مُسلمان برونٛٹھ، 60 ٲسِس مُسلمان پتہٕ۔ برابر چھِ نصفس پٮ۪ٹھ أمۍ ایمان اوٚنمُت۔ 60 ؤری ٲس کتھ پٮ۪ٹھ؟ کُفرس پٮ۪ٹھ۔ 60 ؤری ٲسۍ اسلامس پٮ۪ٹھ۔ أمِس چھُ پیغمبر صٲبُک کوٚرمُت دُعا، بیٚیہِ حوصلہٕ افزٲیی، بیٚیہِ تعریٖف۔ فرمایس، اے حسان، وَن شعر مُشرِکیٖنن خلاف۔ چٲنۍ شعر چھِ یِمن شِشتٕرو تِمو نہ نیزو کھۄتہٕ زیادٕ تٔرِتھ گژھان۔ فرمایس، اے حسان، وَن شعر یِمن خلاف۔ اللہ تعالیٰ ہس کوٚرُکھ زارٕ پار، اے اللہ، جبریل امین سٕنٛدِ سۭتۍ کرنا أمِس مدد۔ اللہم ایدہ بروح القدس۔ ییٚلہِ شٲعر شٲعری کرِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس حمایتس منٛز، پیغمبر صٲبُن کوٚر دُعا حسان بن ثابت سٕنٛدِ خٲطرٕ، أمِس کٔرِن رۄب جبریل سٕنٛدِ سۭتۍ مدد۔ عظیٖم مُسلمان، عظیٖم شاعر، عظیٖم صحابی، جلیل القدر صحابی، مسجد نبوی منٛز شعر ونان۔ اورٕ ژاو عمر رضی اللہ تعالیٰ عنہ۔ یہِ چھُ أمِس دولہٕ وٕچھان۔ عمر رضی اللہ تعالیٰ عنہس باسیو، یہِ کیٛازِ شعر وَنان مسجد منٛز؟ أمِس کھٹکیو یہِ۔ عمر رضی اللہ تعالیٰ عنہس آسہِ ہا باسیومُت، یہِ ٲس ضروٗرت پیغمبر صٲبنہِ وقتہٕ، یہِ مۄکلے۔ أمِس کھٹکیو یہِ۔ اور اَمہِ تَل چھُ تران فِکرِ کہِ یہِ چھُنہٕ حسان سُنٛد ڈیلی عادت اوسمُت کینٛہہ۔ اگر یہِ ڈیلی عادت آسہِ ہا، عمر رضی اللہ تعالیٰ عنہ آسہِ ہا اَمہِ برونٛٹھ تہِ وٕچھمُت، تہٕ تیٚلہِ اوس نہٕ پرواے، تیٚلہِ ما کھٹکہِ ہا تٔمِس کینٛہہ۔ کُنہِ دۄہ چھِ أمۍ یِتھ پٲٹھۍ شعر ؤنۍمٕتۍ مسجد نبویَس منٛز، عمر رضی اللہ تعالیٰ عنہس کھٹکیو یہِ۔ مگر عمر رضی اللہ تعالیٰ عنہ، تٔمۍ سُنٛد رعب، تٔمۍ سُنٛد دبدب، تٔمۍ سٕنٛز بہادُری، اللہ اکبر۔ مگر یپٲرۍ حسان رضی اللہ تعالیٰ عنہ، أمِس نِش اوس حق، أمِس ٲس دلیٖل۔ یہِ تہِ کھوٗژ نہٕ عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس رعبس دبدبس، کیٛازِ طاقت چھُ دلیٖل۔ طاقت چھُ کتھ؟ دلیٖل۔ اور ییٚلہِ انسان دلیٖل پٮ۪ٹھ آسہِ قٲیِم، حقس پٮ۪ٹھ آسہِ قٲیِم، یوٚتتھ تامتھ نہٕ تٔمِس بیٛاکھ تِہنٛز دلیٖل پھٕٹرایہِ تہٕ بٲطل قرار دی، توٚتام تام چھُنہٕ أمِس حق اتھ پٮ۪ٹھ روزنس۔ عمر رضی اللہ تعالیٰ عنہ کوٚر یکدم أمِس نکار، کیٛازِ تٔمِس باسے یہِ عجیٖب حرکت۔ یہِ چھُ عمر رضی اللہ تعالیٰ عنہ سٕنٛدِ متبع سنت آسنٕچ علامت، دیٖن کٮ۪ن معاملن منٛز غٲرت مند آسنٕچ علامت، پۄختہٕ دیٖندار آسنٕچ علامت، کہِ ییٚلہِ کانٛہہ یُتھ چیٖز وٕچھِ، یہِ گژھِ نوٹس کرُن، نسا یہِ چھُنہٕ شاید دیٖن کینٛہہ، یہِ چھُ بدعت۔ نتہٕ دپہِ انسان ہر چیٖزس، وَلہٕ ہِشی کتھا چھس۔ پتہٕ آسہِ اکھ وقت، پتہٕ آسہِ نہٕ اسلامس تہٕ کفرس فرقا کِہیٖنۍ۔ پتہٕ آسہِ نہٕ پٔزِس تہٕ اَپزِس فرقا کِہیٖنۍ، حقس تہٕ بٲطلس فرقا کِہیٖنۍ۔ أڑۍ لُکھ چھِ وَنان سٲری واتن توٗرۍ۔ نہ صرف مُسلمانن منٛز، نہ، نہ، نہ۔ دَپان مُسلمان، یہوٗد، نصرٲنۍ، کٲفِر سٲری واتن توٗرۍ۔ کیٛازِ یہِ چھُ پتہٕ گژھان؟ ییٚلہِ اِنسان حقہٕ خٲطرٕ غٲرت مند آسہِ نہٕ کِہیٖنۍ، وقت واتہِ اکھ چیٖز، بیٛاکھ چیٖز، بیٛاکھ چیٖز وٕچھِتھ، پتہٕ باسان تٔمِس کُفار تہِ صحیح کران۔ کانٛہہ چھُ مندرس منٛز بُتس برونٛٹھ کَنہِ، تٔمِس باسہِ سُہ تہِ چھُ ٹھیٖک کران۔ أڑۍ چھِ پتہٕ وَنان، نعوذ باللہ، بلکہِ أمۍ سُنٛدُے ٹھیٖک اوس، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ۔ یُس کُفارن ہٕنٛدِس کُفرس منٛز شک کرِ، تہنٛدِس ایٖمانس پٮ۪ٹھ تہِ چھُ شک، تہنٛدِس ایٖمانس منٛز تہِ چھُ خطرٕ۔ لہذا عمر رضی اللہ تعالیٰ عنہ غٲرت دِنہٕ خٲطرٕ، فلحظ الیہ، نظر ترٲونس، اور یہِ نظر ٲس انکارٕچ نظر۔ ژےٚ سا پَزی نہٕ یہِ کَرُن، مسجد حرام، مسجد نبویَس منٛز چھُ۔ اور یہِ چھُنہٕ عمر رضی اللہ تعالیٰ عنہ أمۍ سٕے یوت کوٚرمُت، اَمہِ برونٛٹھ تہِ چھُ آمُت۔ سُہ حدیث مُبارک بوٗزوٕ تۄہہِ شاید، مسجد نبویَس منٛز ٲسۍ زٕ نفر کران بَڑِ بَڑِ کَتھٕ، کٔمۍ تامَتھ لَگوو تِمَن باجرِ پھوٚل، کَنہِ پھوٚل پٔتۍ کِنۍ۔ تِمو ییٚلہِ دِژ نظر، یہِ اوس عمر رضی اللہ تعالیٰ عنہ، آلو کوٚرنکھ، ؤلِو یوٗرۍ آے۔ تُہۍ کَتہِ حظ پٮ۪ٹھ؟ علیک سلیک، خٲر پٲٹھۍ۔ أسۍ حظ چھِ دوٗرِ پٮ۪ٹھ آمٕتۍ۔ تِم چھِ بَڑٕ خۄش۔ فرمونکھ، اگر تُہۍ ییٚتِکۍ ٲسِو، تۄہہِ والہٕ ہا بہٕ کورٕ۔ تُہۍ چھِو مسجد نبویَس منٛز بَڑِ بَڑِ کَتھٕ کَران۔ تِم پوٗچھ نہٕ ژَلنَس معٲفی حظ۔ تَمہِ ساتہٕ ووٚن مےٚ تۄہہِ، عرٲبی آسُن چھُ عُذر، یہِ ہیٚکہِ کُنہِ ساتہٕ اِنسانَس بَڑِ سزا نِش بچٲیِتھ۔ یہِ ہیٚکہِ کُنہِ ساتہٕ بَڑِ سزا نِش بچٲیِتھ۔ کیٛازِ یہِ دِہٲتی آسُن، عرٲبی آسُن، یوٚت نہٕ وسٲیِل آسن، ییٚتہِ نہٕ نیٹ ؤرٕک آسہِ یِوان، ییٚتہِ نہٕ، تُہۍ چھِو نعمتَس منٛز، تُہۍ چھِو شامَن کھولان، ییٚتٮ۪ن چھِو تُہۍ بَڑٮ۪ن بَڑٮ۪ن علماہَن ہُنٛد بوزان۔ کانٛہہ علاقہٕ چھُ ییٚتہِ نہٕ یِم فیسلٹی چھِ، فرق چھَنہ، گوٚو یُس علم تۄہہِ آسہِ آمُت، سُہ ما آسہِ تِمَن؟ گوٚو فرق چھِ۔ تَوَے پرٛژھنَکھ گۄڈٕ، تُہۍ کَتہِ حظ پٮ۪ٹھ، کِتھ حظ پٮ۪ٹھ، کیٛاہ حظ؟ تِمَن پَتہ سالَس مَنی۔ دوٚپنَکھ، اگر تُہۍ ییٚتِکۍ ٲسِو، تۄہہِ والہٕ ہا بہٕ کورٕ۔ گوٚو عمر رضی اللہ تعالیٰ عنہ چھُنہٕ اوسمُت دِوان پنٛنِس دورَس منٛز یِم چیٖز گژھنہٕ، بِدعت وِدعت گژھنہٕ۔ ابو موسیٰ اشعری آیو دروازَس، کوٚرُن ترٛیٚیہِ لَٹہِ ٹھَس تہٕ درٛاو۔ دانہ۔ دوٚپنَس، ہے، کیٛاہ حظ، تُہۍ کیٛازِ حظ درٛاوٕ ہُہ یہِ؟ تٔمۍ دوٚپُس، ہے، یہِ حظ چھُ یِتھ پٲٹھۍ پیغمبر صٲبو فرمومُت۔ بس، روٚٹُن أتی۔ دوٚپنَس، یا اَن گواہ اَتھ پٮ۪ٹھ، نَتہٕ دِمَے کورٕ سارنٕے تھی۔ ژےٚ کِتھ پٲٹھۍ ووٚنُتھ پیغمبر صٲبو فرموو؟ کیٛازِ پگاہ وۄتھن لوٗکھ، ہر کانٛہہ کرِ دعویٰ، پیغمبر صٲبو فرموو یہِ۔ پتہٕ یُتھُے ابو موسیٰ اشعریَن گواہ وواہ اوٚن، فرمونس عمر رضی اللہ تعالیٰ عنہ، فرمونس، ہے ابو موسیٰ اشعری، یِنہٕ ژےٚ میون مُشکِل آسہِ گوٚمُت، مےٚ کوٚر نہٕ ژےٚ پٮ۪ٹھ شک، مگر مےٚ دوٚپ آیندٕ گژھِ یہِ دروازٕ بنٛد گژھُن، ہر کانٛہہ گژھِ نہٕ وَنُن پیغمبر صٲبو فرموو۔ پتہٕ نیرِ نتیٖجہٕ یہِ کہِ کانٛہہ آسہِ کانٛہہ تہِ کٲم کران، پرٛژھو تہٕ پیغمبر صٲبو فرموو۔ أکِس رٲویَس پرٛژھُکھ، یہِ چھُ رٲوی اکھ، عاصم بن عبید اللہ چھُ تٔمِس ناو، تٔمِس دوٚپُکھ، ژٕ کیٛازِ کھوٚتُکھ یَتھ سوارِ، کَتھ تام سوارِ کیٛاہ ووٚنُن؟ تٔمۍ ووٚن، دوٚپُن، مےٚ وُچھ رسول اللہ صلی اللہ علیہ وسلم أمۍ سٕے سوارِ پٮ۪ٹھ کھوٚتمُت۔ اور تٔمِس رٲویَس مُتعلق چھُ اہلِ علمو اِشارٕ کوٚرمُت، یہِ ہسا چھُ کذبس نزدیٖک۔ کذاب چھُنہٕ واضح طور کینٛہہ، مگر کذبس نزدیٖک چھُ۔ لہذا فکرِ چھُ تران یہِ چیٖز، یہِ چھُ امام ترمذیَن اوٚنمُت عللس منٛز، کہِ اگر ہسا تُہۍ وٕچھون سُہ یِتھ پٲٹھۍ فلٲنی سوارِ پٮ۪ٹھ، پتہٕ پرٛژھِوس ژےٚ کیٛازِ چھُتھ یہِ کوٚرمُت، سُہ وَنہِ مےٚ ہسا وُچھ یہِ رسول اللہ صلی اللہ علیہ وسلم کران۔ یِتھ پٲٹھۍ چھِ تَتہِ رِوایت۔ لہذا فکرِ توٚر یہِ چیٖز کہِ پگاہ گژھِ نہٕ ہر کانٛہہ وَنُن، کانٛہہ تہِ شخص لاگہِ بِدعت کرٕنۍ، کانٛہہ تہِ شخص لاگہِ نٔے نٔے چیٖز کڑٕنۍ۔ عمر رضی اللہ تعالیٰ عنہ اوس تَتھ روک تھام کران۔ اَمہِ پتہٕ چھُ حسان ابن ثابتس دول وٕچھان۔ حسان ابن ثابتس توٚر فکرِ، عمر رضی اللہ تعالیٰ عنہ گوٚو ناراض، یہِ چھُ اعتراض کران، تٔمۍ دِژ دلیل۔ قد كنت أنشد، بہٕ حظ اوسُس یتھ مسجدِ منٛز تمہِ ساتن شعر پران، تمہِ ساتن شعر ونان، وفيه، اتھ حالتس منٛز کہِ یتھ مسجدِ منٛز ٲس سُہ ذات، من هو خير منك، یِم تُہنٛدِ کھۄتہٕ چھِ بہتر، ہر چیٖزس منٛز چھِ تُہنٛدِ کھۄتہٕ بہتر، خاص کر اسلامٕچ حفاظت کرنس منٛز۔ تَتھ منٛز چھُ تُہنٛدِ کھۄتہٕ بہتر۔ اگر تُہۍ مےٚ وٕچھان چھِو اَمہِ موٗجوٗب بِدعت گوٚژھ نہٕ گژھُن، پیغمبر صٲب ٲسۍ تُہنٛدِ کھۄتہٕ زیادٕ رٲچھ کران بِدعت گوٚژھ نہٕ گژھُن۔ اسلامس گوٚژھ نہٕ زکھ واتُن، تۄہہِ چھُو یہِ مقصد، پیغمبر صٲب اوس تُہنٛدِ کھۄتہٕ زیادٕ مقصد اسلامس گژھِ نہٕ زکھ واتُن۔ مگر تِمو نہ حظ چھُنہٕ مےٚ شعر وننس اعتراض کوٚرمُت کینٛہہ۔ اور عمر رضی اللہ تعالیٰ عنہ تہِ کوٚر نہٕ اَمہِ پتہٕ کانٛہہ چیٖز۔ یُتھُے أمۍ دٔلیٖل ؤنۍ، یُتھُے أمۍ ووٚن، بہٕ اوسُس پیغمبر صٲبنہِ زبان وَنان، یہِ چھُنا عمر رضی اللہ تعالیٰ عنہس پتہ۔ عمر رضی اللہ تعالیٰ عنہ تہِ کوٚر نہٕ أمِس اَمہِ پتہٕ اعتراض کینٛہہ۔ یہِ چھِ فِکرِ تران کہِ ییٚلہِ اِنسانَس برونٛٹھ کَنہِ دٔلیٖل واتہِ، تَمہِ پتہٕ گژھِ سُہ کیٛاہ گژھُن؟ مطمئن، خاموش۔ اور یی چھِ پٔز اتباع سنتٕچ۔ البتہ چھُ اہلِ علمو لیوٗکھمُت، مسجد منٛز اتھ حدس تام شعر و شٲعری کرٕنۍ کہِ پتہٕ گژھِ مٔشیٖد ہُنٛد تقدس پامال۔ پتہٕ باسہِ شعر و شٲعری مسجد ہُنٛد بُنیٲدی مقصد۔ مثلاً خطبہٕ آسہِ، سُہ گژھِ سورُے تبدیل کتھ منٛز؟ شعر و شٲعری منٛزٕے۔ یا بیٚیہِ کانٛہہ چیٖز آسہِ، درس آسہِ، بیٚیہِ کانٛہہ چیٖز آسہِ، سُہ گژھِ سورُے تبدیل أتھۍ منٛز۔ اتھ چھُ علماء اعتراض کوٚرمُت۔ اور یِنہٕ تُہۍ زانٛہہ سمجھِو کہِ مولوی صٲب چھُ یہِ زہرِ پانے ونان، یہِ چھُسو بہٕ پرنہٕ پتہٕ ونان۔ پرنہٕ پتہٕ باضٲبطہٕ پٲٹھۍ۔ اگر تُہۍ ؤنِو، ییٚتٮ۪نس مےٚ پوٚر، بہٕ تُلہٕ تتھ سکریٖن شاٹ، سُہ سوزو بہٕ امہِ پتہٕ یتھ گروپس منٛز، یتھ منٛز تۄہہِ یہِ ویٖڈیو چھُ۔ ییٚتہِ کیٛازِ اچانک یہِ لایٹ گژھان یَلہٕ؟ ٹھیٖک، تیٚلہِ ما پیٚن لمپ تھاوٕنۍ بنٛد، یِنہٕ بٔتۍ ؤتۍ سڑِ؟ بہرحال، بہٕ ہٮ۪کہٕ تۄہہِ یہِ سکریٖن شاٹ سوٗزِتھ کہِ یہِ کتٮ۪ن پوٚر مےٚ۔ کہِ پتہٕ نسا گژھِ نہٕ مسجد گژھٕنۍ تبدیٖل کتھ منٛز؟ سُہ نا سُہ رقص و سروٗر چٮ۪ن مجلسن منٛز، پتہٕ آسہِ نہٕ مٔشیٖد تہٕ کُنہِ ہۄتھ گٮ۪وَن وانس فرقٕے کانٛہہ۔ پتہٕ آسہِ گژھان شروٗع تہِ امے سۭتۍ، ختم تہِ امے سۭتۍ، اکثر مجلس آسان مۄکلان أتھۍ سۭتۍ۔ تُہۍ ٲسِو وٕچھان، کینٛہہ ویٖڈیو چھِ تِم یِوان، شعر و شٲعری چھِ یِوان کرنہٕ، ہورٕ چھِ آسان أڑۍ لُکھ پانس دب دِوان، ہورٕ چھِ آسان أڑۍ لُکھ پانس، بوٗزتھا؟ پتہٕ چھِ کینٛہہ آسان کومنٹن منٛز لیکھان، "ہے، یِمن کیٛاہ گوٚو؟" نَیَن ما چھِ اَڑٮ۪ن بِچارَن بَچَن پَیی یہِ کیٛاہ دٔلیٖل؟ تِم دَپان، "یِمن کیٛاہ دٔلیٖل گٔے؟ یِم کیٛازِ یہِ کران؟" أڑۍ کَلہٕ آسان پھاٹناوان، أڑۍ وۄٹہٕ آسان تُلان، أڑۍ کیٛاہ تام آسان کران۔ تِم مجلس چھِ پتہٕ مٔشیٖد ہُنٛد تقدس کران پامال۔ یا اگر گرن منٛز تہِ کُنہِ ساتہٕ تِم تمہِ قٕسمٕچ مجلس یِن کرنہٕ، العیاذ باللہ، یتھ جایہِ سارن تہٕ رباب وزے، تتھ جایہِ شیطان رزان آسہِ۔ اللہ تعالیٰ کٔرِن جنت الفردوس عطا شیخ نور الدین ولی رحمۃ اللہ علیہ درجات بلند، تٔمۍ چھُ تھوٚومُت کٲشِر پٲٹھۍ ؤنِتھ۔ وتھ تھٲوٕن نہٕ ژلنس، تٔمۍ دوٚپ، خبر عربی وربی یی ہے یِمن سمجھ نہ یی ہے، یِمن تھاوو کٲشِر پٲٹھۍ ؤنِتھ۔ لہذا وۄنۍ اوس مےٚ ترجم کرُن، حدیث ونُن گۄڈٕ، پتہٕ ترجم کرُن، پتہٕ ونہِ نہ، تٔمۍ تھوٚو کٲشِر پٲٹھۍ ؤنِتھ۔ یتھ جایہِ سارن تہٕ رباب وزے، رباب کتھ حض ونان؟ رباب گوٚو گِٹار۔ تیز رباب کیٛاہ گوٚو؟ سارن۔ مٲنِو، یِم چھِ کُلس پٮ۪ٹھ سازٕکۍ، واینٕکۍ تِم آلات چھِ۔ واینٕکۍ آلات۔ شیخ نور الدین ولی رحمۃ اللہ علیہ چھُ فرماوان، یتھ جایہِ یِم چیٖز یِن استعمال کرنہٕ، اتہِ چھُ شیطان بڑٕ خۄش آسان، نژان آسان۔ ڈانسر چھُ آسان مین شیطانٕے اتہِ، یِہوٚے چھُ آسان نژان۔ کیازِ یہِ چھِ أمۍ سٕنٛزٕے مجلس آسان۔ العیاذ باللہ۔ رۄب دِیِن اَسہِ اَمہِ نِش نجات۔ لہذا یِم چیٖز گژھن نہٕ کرٕنۍ مسجد منٛز تَتھ حدس تام شعر و شٲعری پتہٕ، تَتھ حدس تام نظمہٕ وننہِ پتہٕ، کہِ پتہٕ گژھِ اصل مقصدٕے فوت۔ وعنہ، بیٛاکھ حدیث چھُ یِمنٕے نِش، رضی اللہ تعالیٰ عنہ، قال قال رسول اللہ صلی اللہ علیہ وسلم، من سمع رجلا ینشد ضالة فی المسجد، یُس کانٛہہ بوزِ، کانٛہہ اِنسانہ، سُہ چھُ مٔشیٖد منٛز روومُت چیٖز ژھانٛڈان، مٔشیٖد منٛز چھُ روومُت چیٖز، فلیقل لا ردها اللہ علیک، سُہ ؤنِن تٔمِس، اللہ تعالیٰ مہ دِیِنَے سُہ چیٖز واپس، فإن المساجد لم تبن لهذا، کیازِ مٔشیٖد چھَنہٕ آمژٕ یِمو چیٖزو خٲطرٕ بناونہٕ۔ رواہ مسلم۔ دۄیہِ قٕسمٕکۍ چیٖز چھِ یِم رٲیِتھ ہیٚکن۔ اکھ سُہ یُس مٔشیٖد منٛزٕے ؤسۍ پیوٚو، سُہ ہیٚکہِ اِنسان مٔشیٖد منٛز ژھٲنٛڈِتھ۔ بیٛاکھ سُہ یُس نیٚبرٕ آسہِ روومُت، مگر ژھانٛڈنہِ یی کوٚت؟ مٔشیٖد منٛز۔ مسجد منٛز یُس کانٛہہ اِنسان چیٖز ژھانٛڈنہٕ خٲطرٕ یی، سُہ یِیا أچھو سۭتۍ بوزنہٕ کِنہٕ سُہ یی کَنو سۭتۍ بوزنہٕ؟ أچھو سۭتۍ نا بوزنہٕ۔ مگر پیغمبر صٲبو چھُنہٕ تہِ بیان کوٚرمُت کینٛہہ۔ یِمو فرموو، من سمع رجلا، یُس بوزِ کَنو سۭتۍ کٲنٛسہِ اِنسانَس۔ پیغمبر صٲبو فرموو نہٕ، من رأى رجلا، یُس کٲنٛسہِ وٕچھِ۔ اَمہِ منٛز چھِ فرق درٛامٕژ یہِ کہِ اکھ اِنسان چھُ یِوان، سُہ چھُ مٔشیٖد منٛز، آو اورٕ تُلِن ہُپٲرۍ ٹاٹھ واٹھ تھوٚد، ووٚتھ اَمہِ سۭتۍ شور، وایَن دارِ کیٛاہ تام، ووٚتھ اَمہِ سۭتۍ شور۔ لُکھ چھِ بوزان یہِ، لٔج منٛزَس تُلُن ڈاٹھ تھوٚد۔ لُکھ چھِ بوزان یہِ، وٕچھان تہِ چھِ پَتہٕ۔ مگر گۄڈٕ ییٚمہِ ساتہٕ شروٗع گوٚو، یہِ گوٚو کَمہِ سۭتۍ شروٗع؟ أمۍ تُج ٹاس سرٛاے باقٕے لُکھ چھِ بوزان یہِ۔ پھیٖرۍ أمِس کُن، کیٛازِ؟ مےٚ حظ رٲو وٲج کَتہِ تام۔ بہٕ چھُسو مٔشیٖد ہِنٛدٮ۪ن ٹانٹَن تَل ژھانٛڈان۔ یہِ چھُ اَمے خٲطرٕ دِوان دَو، کَران۔ أمِس چھُ وَنُن، واپَس ما لٔبۍ نَے؟ کیٛازِ مٔشیٖد آیہِ نہٕ اَمہِ خٲطرٕ بَناونہٕ۔ اَتھ برعکس چھُ نفر، أمۍ چھِ باتھ روٗمَس منٛز گٔر تھٲومٕژ یا کانٛہہ چھُس تھوٚمُت، یہِ آو، أمِس گٔے مٔشِتھ، یہِ گوٚو خاموشی سان۔ کانٛہہ شور چھُ، یہِ چھُ دِوان کُنہِ جایہِ دارِ پٮ۪ٹھ نظر، اما ییٚتٮ۪ن ما تھٲو۔ یا یہِ چھُ گژھان ہُتھ، یہِ چھُ ژھانٛڈان، یہِ چھُ اَتٮ۪ن ما تھٲو۔ پَتہ چھَس لٲگِتھ ٲسٕم اوٚتام۔ مٔشیٖدِ اَژنہٕ وِزِ وٕچھُم ٹایم تہِ کوٚت ووت۔ وۄنۍ گٔیَم کَتٮ۪ن تامَتھ مٔشِتھ۔ اَتھ تہٕ ہُتھ چھِ فرق۔ کٲنٛسہِ روو ووٚژھ، کٲنٛسہِ روو بیٚیہِ کانٛہہ چیٖز۔ یہِ چھُ کوٚت یِوان ژھانٛڈنہِ؟ چھُ مٔشیٖدِ منٛز ژھانٛڈان۔ یہِ چھُ اَتہِ تُلان شور، کرٛٮ۪کہٕ دِوان مٔشیٖدِ منٛز۔ لُکھ چھِ بوزان یہِ۔ اَکھ گٔیو وٕچھان، نہ لُکھ چھِ بوزان۔ یہِ چھِ اَتہِ أکِس وَنان، بیٚیِس وَنان، "ہے کاکا، ہے چاچا، مےٚ ہا روو ووٚژھ۔ بہٕ آوُس مٔشیٖدِ منٛز ییٚتہِ پٮ۪ٹھ، تَلہٕ سا حمامَس منٛز وٕچھِو، تَلہٕ سا ہُپٲرۍ وٕچھِو۔" فَإِنَّ الْمَسَاجِدَ لَمْ تُبْنَ لِهَذَا۔ مٔشیٖد چھَنہٕ آمژٕ یِمو چیٖزو خٲطرٕ بَناونہٕ۔ اگر کانٛہہ مٔشیٖدِ ہُنٛد یُتھ استعمال کَرِ، یہِ چھُ مٔشیٖدِ ہُنٛد غلط استعمال۔ نبی صلی اللہ علیہ وسلم فرموو، "من سمع رجلا"، ییٚلہِ تُہۍ بوٗزِو کانٛہہ اِنسان مٔشیٖدِ منٛز ژھانٛڈان روومُت چیٖز، اکھ گوٚو ییٚلہِ تُہۍ وٕچھِو کانٛہہ اِنسان، بیٛاکھ گوٚو ییٚلہِ تُہۍ بوٗزِو کانٛہہ اِنسان۔ ییٚلہِ تُہۍ وٕچھِو، یہِ چھُنہٕ ضروٗری کہِ تٔمۍ آسہِ شورٕ شَر تُلمُت۔ یہِ چھُنہٕ ضروٗری کہِ تَہنٛدِ ژھانٛڈنہٕ سۭتۍ آسہِ مُسلمانن یا نٮ۪مازٮ۪ن تکلیٖف ووتمُت، یہِ چھُنہٕ ضروٗری۔ مگر ییٚلہِ تُہۍ بوٗزِو کَنو، أمۍ سٕنٛدِ اَمہِ ژھانٛڈنہٕ سۭتۍ، أمۍ سٕنٛدِ اَمہِ سۭتۍ چھُ شورٕ شَر لٲزِم یِوان اور اَمہِ سۭتۍ چھُ مُسلمانن نٮ۪مازٮ۪ن تکلیٖف واتان، تِلاوت کرن والٮ۪ن تکلیٖف واتان، ذِکر و اذکار کرن والٮ۪ن تکلیٖف واتان۔ یُس یہِ اَمہِ مٔشیٖدِ منٛز یِم حرکت کرِ، ییٚمہِ سۭتۍ تکلیٖف ووت مُسلمانن، ییٚمہِ سۭتۍ ڈِسٹٔرب گوٚو نٮ۪مازٮ۪ن، رکوع کرن والٮ۪ن، قیام کرن والٮ۪ن، رۄبس برونٛٹھ کنہِ ودٕ ودٕ تہٕ منٛگہٕ منٛگہٕ کرن والٮ۪ن، امیُک سزا آو أمِس دِنہٕ، أمِس آو وننہٕ، یہِ چیٖز مہ لٔبۍ نہٕ کینٛہہ۔ یُس أمِس بد دُعا آو کرنہٕ، یہِ چیٖز مہ لٔبۍ نہٕ کینٛہہ، یہِ چھُ کمہِ موٗجوٗب؟ یہِ چھُ أمِس سزا ہوٚتھ، یُتھ أمۍ مُسلمانن تکلیٖف واتنوو۔ أمِس یی وننہٕ، "فإن المساجد لم تبن لهذا۔" یہِ چھُے نہٕ مٔشیٖدِ ہُنٛد مقصد، مٔشیٖد آیہِ نہٕ اَمہِ موٗجوٗب بناونہٕ۔ البتہ کانٛہہ دِ سِلِپ، مےٚ حظ روو کانٛہہ چیٖز، اَتھ کٔرۍ تو اعلان۔ اگر کٲنٛسہِ تُل، سُہ چھُ شرعن جٲیِز، تَتھ چھُنہٕ پرواے کینٛہہ۔ یہِ یی نہٕ اَتھ منٛز کہِ یہِ چھُ مٔشیٖدِ منٛز ژھانٛڈان۔ اَکھ گوٚو مٔشیٖدِ منٛز ژھانٛڈُن، شورِ شَر تُلُن، ڈِسٹٔرب کَرُن۔ بیٛاکھ گوٚو مسجد منٛز اعلان کَرُن، اگر کٲنٛسہِ چیٖز چھُ روومُت، گٔر حظ چھِ کٲنٛسہِ پیٚمٕژ باتھ روٗمَس منٛز، سُہ حظ ییٖزیو، سُہ چھُ ییٚتٮ۪ن، سُہ نیٖزیو۔ یہِ چھُ لٔبمٕتِس چیٖزَس اعلان، یہِ کٔمۍ سُنٛد چھُ۔ یہِ چھُنہٕ رٲومٕتِس چیٖزَس اعلان، یا رٲومٕتِس چیٖزَس مُتعلِق کَرِ اعلان کہِ یِتھ پٲٹھۍ حظ چھُ پیوٚمُت، اگر کٲنٛسہِ تُلمُت آسہِ، سُہ أنۍزیو یوٚتَن۔ یہِ چھُنہٕ ہُہ کینٛہہ، "من سمع رجلا ینشد ضالته فی المسجد"۔ ییٚلہِ ہسا تُہۍ بوٗزِوُن کانٛہہ اِنسان مٔشیٖدِ منٛز ژھانٛڈان، کیٛازِ تٔمۍ سٕنٛدِ ژھانٛڈنہٕ سۭتۍ چھُ مُسلمانَن تکلیٖف واتان۔ پیغمبر صٲبو فرموو، أمِس دِیِو سزا، أمِس کٔرِو کیٛاہ؟ دُعا۔ دٔپِس، یِن سا، یہِ چیٖز مہ لٔبۍ نَے کِہیٖنۍ۔ کیٛازِ؟ "فإن المساجد لم تبن لهذا"۔ یِم مٔشیٖدٕ چھَنہٕ آمژٕ اَمہِ خٲطرٕ بناونہٕ کینٛہہ۔ ییٚتٮ۪نَس چھِ مولانا صفی الرحمان مبارک پوری رحمتہ اللہ علیہ لیوٗکھمُت، "من ینشد"، یہِ ہسا گوٚو "یطلب و یتفقد او یرفع الصوت بالطلب"، یُس چیٖز ژھانٛڈنہٕ وِزِ آواز بُلند کرِ، سُے یہِ دی کرٛٮ۪کہٕ أکِس اکھ، "ہے کاکا، ہے لالو، مےٚ سا روو ہُہ چیٖز، مےٚ سا گوٚو۔" نبی صلی اللہ علیہ وسلم فرموو، مٔشیٖد چھَنہٕ اَمہِ خٲطرٕ آمژٕ بناونہٕ، أمِس دِیِو سا یہِ سزا۔ لہذا چھِ آز ییٖژہن انشاء اللہ تعالیٰ کٲفی۔ وآخر دعوانا ان الحمد للہ رب العالمین، وصلی اللہ وسلم علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین۔